أسۍ چھِ میٖلادس مانان تہِ تہٕ میٖلاد، بڑِ ؤنِو، أسۍ چھِ میٖلاد مانان تہِ تہٕ بہٕ کرٕ اکھ کتھ از، أسۍ چھِ بِنا دلیٖل مانان۔ تُہۍ تہِ چھِوا مانان؟ أسۍ مژرٲیِکھ یِتھی، بہٕ اوسُس 88 کِلوٗ، بہٕ مژیوس 68 واللہ۔ فضوٗل بٔلۍ سوالاتن پٮ۪ٹھ، ہے، ہُہ چھا جٲیِز کِنہٕ یہِ چھا جٲیِز؟ ییٚلہِ نہٕ اَسہِ پریشٲنی، یارٕ، ژٕ چھُکھ نہٕ مناوان، ییٚلہِ نہٕ اَسہِ ٹینشن، ژےٚ کیٛازِ چھُے؟ صحیح چھا کِنہٕ نہ؟ وٕچھ حض، سوال چھُ یِوان، یِہوٚے اوس تاجدارس، العیاذ باللہ، تِہنٛدِ زبٲنۍ نیرنُک دۄہ، یِہوٚے ہسا چھُ تٔمِس یِنُک دۄہ۔ وۄنۍ مناوا أسۍ میٖلاد کِنہٕ خوشی کِنہٕ أسۍ مناوو ماتم؟ وٕچھ حض، زٕ چیٖز ما ہیٚکن اکی ساتہٕ گٔژھِتھ؟ گژھِ نا؟ نہ، تُہۍ نہ چھِو ییٚتہِ کٕہٕنۍ واللہ۔ مےٚ حض چھُ کلہٕ تہِ نژناوُن، یی تہِ کرُن تہٕ آواز تہِ کرٕنۍ۔ تیٚلہِ اگر تُہۍ ییٚتہِ بِہِو، نتہٕ اگر تُہۍ زٕ تہِ چاے چیٚیِو تہٕ ربس حوالہٕ۔ زٕ چیٖز ہیٚکن نہٕ ایٹ اے ٹایم أکِس اِنسانس منٛز یِتھ کینٛہہ۔ مثلاً، بہٕ ہٮ۪مہٕ وُنۍ وَدُن، أتھۍ وَدنس منٛز اَسا بہٕ؟ نہ، بڑِ ؤنِو۔ بہٕ چھُس وُنۍ اَسان، أتھۍ اَسنس منٛز وَدا بہٕ؟ کِہیٖنۍ چھُنہٕ پرواے۔ اگر بہٕ اَسان چھُس، اَمی ساتہٕ ہٮ۪مہٕ نہٕ بہٕ وَدُن کینٛہہ۔ اگر بہٕ وَدان چھُس، اَمی ساتہٕ ہٮ۪کہٕ نہٕ بہٕ۔ زٕ زٕ چیٖز ہیٚکہِ نہٕ گٔژھِتھ۔ خبر تۄہہِ منٛز چھُ کٲنٛسہِ گژھان؟ بڑِ ؤنِو۔ یا چھُ اَسہِ خوشی مناوٕنۍ، نتہٕ چھُ ماتم مناوُن۔ صحیح چھا کِنہٕ نہ؟ سوال چھُ اورٕ یِوان، یِہوٚے دۄہ اوس تاجدارس العیاذ باللہ ییٚمہِ دُنیا تشریٖف نِنُک، یِہوٚے دۄہ اوس تٔمہِ تشریٖف آوری ہُنٛد تہِ۔ اگر سُہ آو تہِ ییٚمی دۄہ، تِہنٛدِ زبٲنۍ درٛاو تہِ ییٚمی دۄہ، بہٕ کرٕ گُزٲرِش، أسۍ کیٛاہ مناوو تیٚلہِ؟ ماتما کِنہٕ خوشی؟ نہ، وۄنۍ ؤنِو تُہی۔ نہ، کتھ کٔرِو۔ تۄہہِ منٛز چھا تیُتھ کانٛہہ یُس ماتم مناوان چھُ؟ ہاں؟ نہ، بڑِ ؤنِو۔ اگر تُہۍ سٲری خوشی یوت مناوان وٲلۍ چھِو، واللہ، کیٛاہ تۄہہِ چھا کٲنٛسہِ ماتم مناوان وٲلِس از تام گرٕ گٔژھِتھ اعتراض کوٚرمُت؟ بڑِ ؤنِو۔ ییٚمِس ماتم چھُ کرُن، سُہ کٔرِن سا دوٗم دام اعلان۔ اَسہِ چھا اعتراض کینٛہہ؟ واللہ۔ بیٚیہِ چھُس بہٕ گُزٲرِش کران، مردس چھِ کٔژن دۄہن دِوان؟ ییٚلہِ مرد مایت مارِ کٲنٛسہِ، تِمن کٔژن دۄہن دِوان؟ 3 پٮ۪ٹھ 3.5 یا 4 دۄہن۔ بہٕ چھُس اعلان کران، ییٚتہِ آسہِ شاید سوشل میڈیا بوزان، تِم کٔرِن اعلانٕے یوت، اَسہِ چھُ ماتم، بہٕ دِمکھ یِمن 12ؤنی دۄہن۔ ییٚتہِ آسہِ، یتھ گرس منٛز آسہِ، تتہِ کٔرِن اعلان۔ وٕچھ، یِتھے پٲٹھۍ ما چھِ کتھ آسان کرٕنۍ، ہے، أسۍ چھِ امہِ دۄہ درٛاو سُہ، أسۍ کیازِ مناوو خوشی؟ اگر کانٛہہ ماتم مناون وول چھُ، یِیِن برونٛہہ کَنہِ۔ وٕچھ حض، وۄنۍ اگر یِم ماتم مناون، اَسہِ چھا اعتراض؟ ادٕ أسۍ اگر خوشی مناوو، یِمن کیٛاہ چھُ اعتراض؟ یِمن دۄن ماتم آسہِ مناوُن، تِم مناون۔ یِمن دۄن خوشی مناوُن چھِ۔ کتھ آیا سمجھ؟ یہِ ما چھِ مخالفت؟ یِمن ماتم، البتہ مےٚ چھِ گُزٲرِش، خوشی چھا أنٛدرٕ کنہِ مناوان؟ بڑِ ؤنِو۔ نہ، محبتن ؤنِو واللہ۔ ییٚلہِ تہِ خوشی ہِنٛدۍ کانٛہہ کتھ، ویسے خانٛدر چھُ خوشی، یہِ کتہِ کران؟ أنٛدرٕ کنہِ کِنہٕ نیٚبرٕ کنہِ؟ بڑِ ؤنِو۔ یہِ چھا گژھان راتھ کیُتھ انہِ گٹہِ، أمِس چھُنہ وٕچھنٕے کانٛہہ کِنہٕ أمِس چھُ دُنیا وٕچھان؟ مہرنہِ وِزِ چھا دُنیا آسان کِنہٕ یہِ چھُ کھٔٹۍ کھٔٹی یِوان؟ چھُ خوشی۔ نیٚچوٗ گوٚو پاس، یہِ چھا غم کِنہٕ خوشی؟ بڑِ ؤنِو۔ سٲرسٕے چھا بٲگراوان مِٹھٲے کِنہٕ پننِس عیالسٕے یوت چھِ دِوان؟ خوشی ہِنٛدۍ مقام بہٕ کرٕ، نیٚچوٗ زاو کٲنٛسہِ یا کوٗر زاے کٲنٛسہِ، یہِ چھا خوشی کِنہٕ غم؟ نہ، بڑِ ؤنِو۔ یہِ چھا فون کران پننٮ۪ن گرِکٮ۪ن، ہے اولاد ہسا زاو، بہٕ بنیوس مول، صحیح چھا کِنہٕ نہ؟ خوشی چھِ یِوان کرنہٕ نیٚبٕرۍ، مگر ماتم کتہِ چھِ کران؟ بڑِ ؤنِو۔ تہٕ ماتم کرنہِ والیا ڈول کانٛہہ یپٲرۍ؟ ہاں؟ ماتم آسہِ گرِ کٲنٛسہِ، سُہ وایا کنہِ ہَمہِ ڈول۔ با، مےٚ دیٖزیو معٲفی، اگر بہٕ تیز ویز گوس، تتھ لگہِ کٔرۍزیو درگُزر۔ اگر ماتم أنٛدرٕ کنہِ چھُ یِوان مناونہٕ، یۄس وۄنۍ ماتم واجِنۍ جماعت آسہِ، یِمن کتہِ چھِ امہِ دۄہ دُکان یَلہٕ ترٛاوٕنۍ؟ صحیح چھا؟ یِمن کتہِ چھُ امہِ دۄہ کامہِ نیرُن؟ یِمن کتہِ چھُ یِمن 12 دۄہن تیٚلہِ گرِ نٮ۪بر نیرُن؟ یِمن کیٛاہ چھُ؟ بڑِ ؤنِو، ییٚمِس ماتم آسہِ، تس چھا نٮ۪بر نیرُن کِنہٕ أنٛدرٕ کنہِ بِہُن؟ اہن، اکھ چھُو تُہۍ ونان زبٲنۍ سۭتۍ، امہِ دۄہ چھُ ماتم، بیٚیہِ چھُو کران سورُے۔ تُہۍ چھِو کھٮ۪وان چٮ۪وان تہِ گرِ۔ ییٚلہِ ماتم چھُ، تۄہہِ چھُو یورے دیُن بتہٕ۔ صحیح چھا کِنہٕ نہ؟ ماتم وٲلۍ ما سا کھٮ۪ن پنُن؟ تُہۍ نہ چھِوٕے نہٕ ییٚتہِ واللہ۔ یِمن ماتم آسہِ، تِمن چھا یورٕ دیُن کِنہٕ تِم کھٮ۪ن پنُن؟ ادٕ گژھن ییٚتہِ تہِ کنہِ ہَمہِ تہِ کھڑا اکھ جماعتھا، أسۍ تہِ نِمہو گرٕ بتہٕ۔ 12 دۄہن کرو برابر امہِ حالہٕ خدمت، اتھ منٛز کیٛاہ پریشٲنی؟ یہِ کۄس مخالفت چھِ واللہ؟ البتہ اسہِ چھُ خوشی۔ تۄہہِ تہِ؟ بڑِ ؤنِو۔ اتھ ونان میون، یِمن چھُ پیٖر تہِ سُہ، ثاقب شامی دامت برکاتہم العالیہ، دپان ییٚمِس امہِ حالہٕ غم آسہِ، آسہِ، سُہ گژھِ أنٛدرٕ کنہِ کُٹھِس منٛز ماتم مناوُن۔ ییٚمِس خوشی آسہِ، سُہ گژھِ نٮ۪برٕ کنہِ دھوم دھام خوشی مناوُن۔ پتہٕ چھُ سُہ ٲخٕر کتھ یہِ حال ونان، ولہ یہِ چھُ بہتر۔ دپان، ییٚمِس وۄنۍ ماتم مناوُن آسہِ، تس بِچٲرِس پزِ نہٕ امہِ دۄہ کانٛہہ کٲم وٲم کرٕنۍ۔ ییٚمِس خوشی مناوٕنۍ آسہِ، تٔمِس پزِ نہٕ امہِ حال اعتراض کرُن۔ اسہِ چھُ خوشی تۄہہِ تہٕ مےٚ۔ پتہٕ چھُ سُہ ٲخٕر یتھ کلامس پٮ۪ٹھ اختتام کران، دپان، یِمن نبی درٛامُت آسہِ، العیاذ باللہ، تِم مناین ماتم، مگر یِہُنٛد نبی اوترٕ تہِ زِندٕ اوس، از تہِ زِندٕ چھُ، پگاہ تہِ زِندٕ آسہِ، تِم مناین خوشی۔ سون نبی چھُنہٕ موٗدمُتُے۔ تُہۍ چھِ حظ ییٚتہِ؟ اَسہِ چھا نبی زِندٕ؟ تۄہہِ تہِ؟ اچھا، زِندَس چھا ماتم مناوان؟ تۄہہِ نہ چھو کتھ یِوان سمجھی وَلہٕ۔ زِندَس مناوا ماتم؟ ہاں؟ لہ کتھ کٔرِو بڑِ۔ زِندَس چھا ماتم مناوان؟ ادٕ اسہِ لایق کیٛاہ گوٚو ماتم مناوو؟ اسہِ چھُ زِندٕ نبی، اسہِ چھُ زِندٕ، أسۍ کیٛاہ مناوو؟ بڑِ ؤنِو۔ یہِ خوشی کٔر نہٕ یِمو کنہِ ہمہِ کیوٕے یوت کینٛہہ، یتھ خوشی چھُ گۄڈٕ کرن وول ییٚمہِ کائناتُک پالن ہار، ییٚمہِ کائناتُک کریٹر، ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ گۄڈٕ چھِ یہِ خوشی تٔمی کٔرمٕژ۔ أمی کٔر مےٚ سورہ مائدہ، آیت نمبر 15، پارٕ نمبر 6، پارس ناو لا یحب اللہ۔ رب کائنات کرن بیان، قد جاءکم من اللہ نور و کتاب مبین۔ بتحقیق تۄہہِ کُن آو خداے سٕنٛدِ طرفہٕ اکھ نوٗر تہٕ بیٚیہِ روشن۔ بڑِ ؤنِو۔ بتحقیق تۄہہِ کُن آو خداے سٕنٛدِ طرفہٕ اکھ نوٗر تہٕ بیٚیہِ روشن۔ یہِ چھُ رژھ کھنڈ سمجھُن تھوڑا سخ پہن۔ اگر تُہۍ ییٚتھۍ روٗزِو، واللہ، داوود صٲبنہِ تربیت لحاظ کرٕ بہٕ تِم کلام، یِم تۄہہِ بالکل سمجھ یِن، اگر تُہۍ بیدار روٗزِو۔ قد معنی گوٚو بتحقیق، کیٛاہ گوٚو؟ کانٛہہ لڑٲے چھنہٕ، کانٛہہ جھگڑٕ چھُنہٕ، کسی کے ساتھ کچھ نہیں ہے۔ قد معنی گوٚو، نہ، یا کٔرِو تُہۍ کتھ۔ بہٕ تھاوٕ اکے دروازٕ پتہٕ یَلہٕ، بہٕ تُلو اکہِ اکہِ تھوٚد، بہٕ بوزناوٕ پتہٕ سارنٕے۔ یا گوٚو عٲرق والُن تہٕ سمجھُن، یا گوٚو نتہٕ پتہٕ تیٚلہِ چھُ فضوٗل۔ قد گوٚو بتحقیق۔ اسہِ چھا تحقیقٕچ ضروٗرت؟ ربِ کائنات زن کرِ ہا تحقیق ورٲیی بیان، تُہۍ تہٕ بہٕ کروا انکار؟ تلہ بڑِ ؤنِو۔ أسۍ ہے چھِ مانن والیو منٛز، اسہِ منٛز کُس چھُ نہ مانن والیو منٛز؟ نہ، یا سمجھزیو میٲنۍ کتھ، بہٕ ونو زُو یِم بُزرگ وُزرگ ہٮ۪تھ سۭتۍ۔ تۄہہِ چھُو اورٕ دپان کتھ، ژٕ کیٛاہ میٖلاد مناوان، ژےٚ چھِ ٹٲرٕے گژھان بِہِتھ۔ ژٕ چھُکھ نہٕ کانٛہہ کتھٕے ہٮ۪کان کٔرِتھ پتہٕ۔ یورٕ تہِ ؤنۍ زِ ہاو مےٚ میٖلادس کتٮ۪ن چھُ لیکھِتھ ممٲنیت۔ ہاو۔ اگر سُہ اسہِ دٔلیٖل ژھانڈِ، یورٕ تہِ وَن۔ امی موٗجوٗب کوٚر مےٚ یِم چیپٹر بنٛد۔ بہٕ چھُس بِلا دٔلیٖل میٖلاد مانان۔ ییٚمِس مانُن چھُ، ییٚمِس کرُن چھُ، یہِ تہِ کٔرِن تہِ کٔرِن۔ اگر کٲنٛسہِ اعتراض چھُ، میٖلاد چھُنہٕ جٲیز کینٛہہ، دِیِن ہٲیِتھ۔ اہن، سُہ کٔڑِن کانٛہہ کِتابا کُنہِ جایہِ، دٔپِن، ہے، میٖلاد ہسا چھُ ییٚتٮ۪ن حرام لیکھِتھ، میٖلاد ہسا چھُ مکروہ لیکھِتھ، میٖلاد ہسا چھُ گۄناہ لیکھِتھ، میٖلاد ہسا چھُ کفر لیکھِتھ، میٖلاد ہسا چھُ شرک لیکھِتھ، میٖلاد ہسا چھُ بدعت لیکھِتھ۔ دکھائے۔ جب اس کے پاس کوئی قرآن کی آیت اور کوئی حدیث مبارکہ نہیں ہے، اسہِ کۄس چیک، أسۍ ونو تٔمِس، اوا، أسۍ ہاوو میٖلاد چھا جٲیز کِنہٕ نہ؟ تُہۍ چھِ حظ ییٚتہِ؟ أمی ووٚن مےٚ، أسۍ چھِ بِلا دٔلیٖل مانان میٖلاد چھُ۔ بڑِ ؤنِو۔ قد معنی گوٚو بتحقیق، خدا چھُ اتھ کلامس کران تحقیق۔ ؤنِو، میانہِ کنہِ چھُ باخدا، اگر رۄب تحقیق ورٲے اسہِ کانٛہہ کلام بوزنایہِ، أسۍ چھا انکار کران؟ تِمو ووٚن، بہٕ چھُس خدا۔ اسہِ مون نا؟ تۄہہِ تہِ مونوا؟ بڑِ ؤنِو۔ اہن، کُس چھُ تۄہہِ منٛز یُس دپہِ، بہٕ چھُس نہٕ خدایی مانان؟ سُہ چھُ مشرک۔ صحیح چھا کِنہٕ نہ؟ مگر مےٚ ؤنِو، ماننہٕ خٲطرٕ چھِ زٕ چیٖز لگان، یا چشمن ہُنٛد وٕچھُن، نتہٕ کنن ہُنٛد۔ ؤتھِو، اکھ ؤتھِو تھوٚد، یا اتھ تُلِو تھوٚد، یُس دپان، مےٚ وُچھ خدا۔ اکھ ؤتھِو تھوٚد، یُس دپان، مےٚ بوٗز خداے سُنٛد۔ کون؟ اکھ تہِ چھُنہٕ اسہِ منٛز۔ وَن مےٚ، ژےٚ کۄس دٔلیٖل چھےٚ، ژٕ چھُکھ خدا مانان؟ بتا۔ دو چیزیں ضرورت لگتی ہے ماننے کے لیے۔ بہٕ وَنہٕ وۄنۍ، یہِ چھُ ییٚمہِ مسجدِ ہُنٛد امام۔ یا آسہِ مےٚ ییٚمِس پٔتۍ کِنۍ نماز پٔرمٕژ، نتہٕ چھُ مےٚ کٲنٛسہِ ووٚنمُت، یہِ ہسا چھُ ییٚمہِ مسجدِ ہُنٛد امام، تیٚلی ہٮ۪کہٕ ؤنِتھ۔ اگر تُہۍ چھِو وۄنۍ خدا مانان، بلا دلیل کیوں مانتے ہو؟ اکھ گٔژھِو کھڑا، ییٚمۍ خدا وُچھ، بیٛاکھ اکھ گٔژھِو کھڑا، ییٚمۍ خداے سُنٛد بوٗز۔ مےٚ چھُ پَیی، تۄہہِ نِش چھِ زٕے جواب۔ یا ؤنِو، مولوی صٲب، نبیَن ووٚن خدا چھُ تہٕ اَسہِ مون۔ اکھ آسہِ یہِ، صحیح چھا؟ دوٚیِم کرٕ بہٕ بیٛاکھ سوال یورے۔ بہٕ دَپو ہیو، اگر وۄنۍ نبیَن ووٚن خدا چھُ تہٕ ژےٚ مونُتھ، کیٛاہ نبی وُچھتھا؟ بڑِ ؤنِو۔ کیٛاہ نبی صٲبُن بوٗزتھا؟ وَن وۄنۍ نبی کیٛازِ مون؟ آ، أسۍ ہے سٲری یپٲرۍ یِم میٖلادس أسۍ اعتراض کران چھِ، أسۍ ہے خۄشِک کٔرۍ یِمو واللہ۔ اگر خداے چھِنہٕ أسۍ مانان، دٔلیٖل چھِ کیٛاہ؟ اگر نبی چھِ أسۍ مانان، دٔلیٖل چھِ کیٛاہ؟ آو سُن لو، قرآنن کوٚر اَمی گۄڈے اعلان۔ دوٚپُن، الذین یؤمنون بالغیب۔ دوٚپُن، بہٕ چھُس تِمن لوٗکن پران یِم غٲبس پٮ۪ٹھ ایمان انن۔ اللہ، یہ غیب سے مانتے ہیں اللہ کو بھی، غیب سے مانتے ہیں نبی کو بھی۔ ہم نے نبی کو دیکھا نہیں، ہم نے نبی کو سنا نہیں، ہم نے اللہ کو دیکھا نہیں، ہم نے اللہ کو سنا نہیں، لیکن مانتے ہیں۔ بڑِ ؤنِو سٲری۔ اکھ اہم کتھ کرٕ بہٕ واللہ، یہِ گٔے آیت یتھ تحقیق کٔر ربن۔ اگر رب کرِ ہا امہِ ورٲے تہِ بیان، أسۍ کیٛاہ انکار کرہاوا؟ بڑِ ؤنِو۔ یۄس ہا یہِ آیت کٔر مےٚ تلاوت، بہٕ کرٕ اکھ چیٖز عرض۔ کائناتُک رب چھُ کران قرآنس منٛز بیان، کرامن کاتبین یعلمون ما تفعلون۔ کرامن کاتبین چھِ زٕ فرشتہٕ، یِم کپٲرۍ؟ اکھ، بہٕ وَنو زُو اگر تُہۍ کتھ کٔرِو، اکھ کپٲرۍ، بیٛاکھ کپٲرۍ؟ مطلب بہٕ وَنہٕ ہا آز اگر تُہۍ ییٚتہِ چھِو واللہ، اکھ ہا ؤتھِو تھوٚد یُس دَپان مےٚ گوٚو ییٚمِس سۭتۍ اَکہِ دۄہ مُلاقات۔ یہِ کیٛاہ کران؟ ژےٚ کر وُچھُتھ؟ کتہِ بوٗزُتھ؟ تٔمۍ کپٲرۍ ووٚننَے ژےٚ؟ ہے، وۄتھ وۄنۍ تھوٚد، کر کتھ وۄنۍ تیٚلہِ 2 مِنٹن۔ یپٲرۍ کیٛاہ کران؟ بڑِ ؤنِو۔ یہِ اکھ لیکھان بدی، اگر وۄنۍ ییٚمِس سۭتۍ چھِ اَسہِ دُشمنی، مےٚ مٲنۍ، چلو، یہِ اکھ چھُ اَسہِ بدی لیکھان، ییٚمِس سۭتۍ آسہِ نہٕ تۄہہِ وار بران کینٛہہ۔ یہِ اکھ چھُو نا تۄہہِ ٹوٹھ، یہِ چھُ نیکی لیکھان، ییٚمِس سۭتۍ گژھِ برابردی آسٕنۍ۔ اکھ ہا ؤنۍ تو، أمۍ کٔر مےٚ سلام اَکہِ دۄہ، بہٕ گوٚژھس پتہٕ کنہِ ہوم تام، کٔنۍ پوٗر تام سۭتۍ۔ تُہۍ چھِو حظ ییٚتہِ؟ یا گوٚژھس بہٕ پتہٕ سرینگر تام سۭتۍ۔ آ، ؤتھِو اکھ ہا۔ یپٲرۍ چھُ اَسہِ فرشتہٕ اکھ، یپٲرۍ بیٛاکھ، یپٲرۍ۔ نہ چھُ مےٚ بار۔ چھُما؟ تیٚلہِ آسہٕ ہا نہٕ پٔکتھٕے ہٮ۪کان، ییٚلہِ زٕ فرشتہٕ مےٚ پٮ۪ٹھ بیٚہن۔ بہٕ پکا؟ نہ چھُ مےٚ بار، نہ چھُ مےٚ باقٕے چیٖز۔ بہٕ چھُسے ژےٚ دَپان، ہے، ژٕ کیٛاہ اوس یہِ مانان؟ دَپان، نبیَن ووٚن، اکھ چھُ یپٲرۍ تہٕ بیٛاکھ چھُ یپٲرۍ، ہم نے مان لیا۔ یہِ غٲبَس پٮ۪ٹھ چھُ اَسہِ سورُے ایٖمان۔ قبرِ ہُنٛد عذاب کُس آو وٕچھِتھ؟ تَلہ کَتھ کٔرِو۔ اچھا، تَتہِ کیٛاہ گژھِ، کُس آو وٕچھِتھ؟ جنتَس کُس گژھِ، جہنمَس کُس گژھِ، کُس آو وٕچھِتھ؟ ژٕ چھُکھا مانان؟ جنت ہسا، جہنم ہسا، قبر ہسا، قبرِ منٛز راحت، قبرِ منٛز عذاب، تَتہِ تہِ یِن منکر نکیر، تِم کَس سوال پرٛژھن؟ ژےٚ کٔمِس وٕچھُتھ پرٛژھان؟ ژٕ چھُکھ یِتھَے پٲٹھۍ مانان سورُے۔ اگر أسۍ یِتھَے پٲٹھۍ چھِ سورُے مانان، ربس کیٛازِ پیوٚو تحقیق کرُن تیٚلہِ اَتھ کلامس؟ کائناتُک رب کرِ ہا بیان قد ورٲے تہِ۔ مےٚ دوٚپ، ربا، قد چھُ لگان شک شبہاتن، قد چھُ لگان تیٚلہِ، ییٚلہِ کٲنٛسہِ ہٕنٛدِس ذاتس تحقیق آسہِ کرُن، ییٚلہِ کٲنٛسہِ ہٕنٛدِس ذاتس ریسرچ آسہِ کرٕنۍ، ییٚلہِ کٲنٛسہِ ہٕنٛز ذات تولٕنۍ آسہِ۔ ژٕ کیٛازِ کوٚرُتھ قد دٲخِل؟ أسۍ مانہاو قد ورٲے تہِ۔ ربن کوٚر بیان، عربہٕ کیو، عجمہٕ کیو، سکالرو، سائنٹسٹو، فلاسفرو، عالمو، محققو، محدثو، مفسرو، یۄس بلاے چھِ کائناتس اندر سۄ۔ یوت تُہۍ کٔرِو پنٕنۍ تحقیق اتھ کلامس بند، کیازِ اتھ چھُ پانے تحقیق کران ذاتِ ذوالجلال حضرت۔ یتھ تحقیق خدا آسہِ کران، نہ چھِ تتھ عربہٕ کٮ۪ن ہٕنٛز تحقیق ضروٗرت، نہ چھِ تتھ عجمہٕ کٮ۪ن ہٕنٛز تحقیق ضروٗرت، کیازِ اتھ کلامس چھُ تحقیق پانے کران ذاتِ ذوالجلال حضرت۔ بہٕ دوٚپُس، ربا، کوٚرُتھ کتھ وۄنۍ ژےٚ تحقیق؟ یہِ کیازِ ووٚنُتھ تحقیقن یہِ کلام؟ دوٚپُن، یِمے آسن ممبر، یِتھی آسن مولوی صٲب، یِم اتھ آیتس معنی غلط بوزناین۔ بہٕ دپکھ، بدل کُنہِ بوزنٲیِو، مگر اتھ نہٕ کینٛہہ۔ اتھ چھُ گۄڈے تحقیق کوٚرمُت پانے ذاتِ ذوالجلال حضرت۔ مےٚ دوٚپ، ربا، ژےٚ کتھ کوٚرُتھ تحقیق؟ دوٚپُن، جاءکم، تۄہہِ کُن آو۔ تۄہہِ کُن۔ There are three words in Holy Quran which interprets the birthday of Prophet Muhammad صلی اللہ علیہ وسلم. ترٛےٚ لفظ چھِ قرآنس اندر یِم اسہِ امہِ حال باوتھ چھِ کران نبی علیہ السلامن ہٕنٛدِ ولادتٕچ۔ اکھ گوٚو جاءکم، تۄہہِ کُن آو۔ بیٛاکھ گوٚو ارسلنا، مےٚ سوٗز تۄہہِ کُن۔ بیٛاکھ گوٚو بعثنا، مےٚ کوٚر تۄہہِ منٛز مبعوث، مےٚ کوٚر تۄہہِ منٛز پٲدٕ۔ یِم چھِ ترٛٮ۪نوَے لفظ۔ پانٛژھ لفظ چھِو تُہۍ وٕچھان، میلاد، مولود، برتھ ڈے، زا دۄہ تہٕ امہِ حال ولادت۔ یِم چھِ پانٛژھ لفظ۔ پانٛژوٕنی لفظن چھُ معنی اکے، کٲنٛسہِ ہُنٛد یتھ دُنیاہس یُن نہ، زیُن۔ کیٛاہ؟ کیٛازِ یہِ کتھ یی نا مےٚ وٕنۍ پتہٕ یی ژےٚ سمجھ۔ کٲنٛسہِ ہُنٛد دُنیاہس زیُن، یِم چھِ پانٛژھ لفظ۔ وۄنۍ اگر أسۍ ونو میلاد النبی، یہِ گوٚو نبی صٲبُن زیُن، مولود النبی، یہِ گوٚو نبی صٲبُن زیُن، ولادت نبی، یہِ گٔے نبی صٲبٕنۍ زیُن، برتھ ڈے آف پرافٹ محمد، یہِ گوٚو نبی پاکن ہُنٛد زیُن، یا زا دۄہ رسول کائنات سُنٛد، یہِ گوٚو نبی پاکن ہُنٛدُے زیُن۔ بہٕ کرٕ گُزٲرِش اَمی حوالہٕ، رب فرماوان، جاءکم، تۄہہِ کُن آو۔ تُہۍ چھِوا یہِ؟ تَلہ تۄہہِ منٛز کٔمۍ ووٚن از تام میلاد درٛاو؟ تُہۍ کیٛاہ چھِو وَنان؟ اَدٕ تُہۍ کیٛازِ چھِو أسۍ کران کٲڑۍ نٮ۪بر یا قرآنس منٛز ہٲیِو تیٚلہِ دٔلیٖل؟ رب تہِ چھُ وَنان تۄہہِ کُن آو، أسۍ تہِ چھِ وَنان اَسہِ کُن آو۔ تُہۍ چھِو حظ ییٚتۍ؟ رب تہِ وَنان، بَڑِ ؤنِو، تۄہہِ کُن، محبتن ؤنِو، تۄہہِ کُن آو، أسۍ تہِ وَنان اَسہِ کُن۔ مۄکلیو مسلے، پٔکِو برونٛہہ پہن۔ مےٚ دوٚپُس، رۄبا آو کیٛاہ؟ دوٚپُن، من اللہ، خۄداے سٕنٛدِ طرفہٕ، نور و کتاب مبین، اکھ آو نوٗر بیٚیہِ آیہِ روشن۔ مےٚ تھوٚوُکھ موضوع یِہوٚے نوٗرُک، اَمہِ موٗجوٗب کٔر مےٚ تِلاوت۔ اکھ آو نوٗر بیٚیہِ آیہِ روشن کتاب، یِم چھا زٕ کِنہٕ اکھ؟ تۄہہِ آوٕ سیوٚدُے سمجھ، یِم چھِ زٕ۔ اچھا، یُس ونان یِم چھِ زٕ، سُہ تُلہِ اَتھٕ تھوٚد۔ ماشاء اللہ۔ اکھ آو نوٗر، بیٚیہِ آیہِ روشن۔ یِم کٔژ چیٖز چھِ؟ وٕچھِو واللہ، واو زبر کیٛاہ گوٚو؟ أتھۍ لیوٚکھُکھ، أتھۍ آیتس۔ أمی کوٚر تحقیٖق رۄبن۔ أمی ووٚن رۄبن، تۄہہِ چھو نہٕ پنٕنۍ ترجمٲنی کرٕنۍ کینٛہہ۔ أتھۍ آیتس لیوٚکھُکھ واو زبر وا، اتھ واہس، اتھ آیتس لیوٚکھُکھ نوٗر تہِ گوٚو قرآنٕے، قرآن تہِ گوٚو نوٗرٕے۔ ییٚتٮ۪ن نسا چھُنہٕ دۄن چیٖزن ہٕنٛز ذِکِر کینٛہہ، یہِ چھِ بڑِ ؤنِو۔ یعنی قرآن تہِ چھُ نوٗرٕے، نوٗر تہِ چھُ قرآنٕے۔ یہاں دو چیزوں کا ذکر نہیں۔ اکھ کر بہٕ کٲشِر پٲٹھۍ کتھ، پتہٕ کر بہٕ تفسیٖر حوالہٕ کتھ۔ واو زبر کیٛاہ گوٚو؟ سمجھو میانیو کٲشرِو جوانو آز واللہ۔ واو زبر گوٚو وا۔ اتھ واہس چھِ أسۍ انگلش پٲٹھۍ ونان اینڈ، تٔتھۍ اینڈس چھِ أسۍ اردو پٲٹھۍ ونان اور، تٔتھۍ اورس چھِ أسۍ کٲشِر پٲٹھۍ ونان تہٕ، تہٕ بیٚیہِ۔ سمجھ آوا؟ اورٕ آو میون مول، بیٚیہِ آیہِ میٲنۍ موج۔ یِم کٔژ؟ کمہِ سۭتۍ آو سمجھ؟ بیٚیہِ سۭتۍ۔ بیٚیہِ ووٚن نا مےٚ، مول بیٚیہِ، یِم کٔژ؟ بہٕ وَنہٕ اورٕ آیہِ میٲنۍ ماس، بیٚیہِ آیہِ میٲنۍ پۄپھ، یِم کٔژ؟ کمہِ سۭتۍ توٚر سمجھ؟ بہٕ وَنہٕ بیٚیہِ، اورٕ آو میون بوے، بیٚیہِ آیہِ میٲنۍ بٲے کاکٕنۍ، یِم کٔژ؟ بڑِ ؤنِو، کمہِ سۭتۍ آو سمجھ؟ بیٚیہِ سۭتۍ۔ بہٕ وَنہٕ وۄنۍ مولانا داوودی صاحب اینڈ مولانا رضوی صاحب کم یا وِل کم یا شل کم یا can come, یہِ تُہۍ ییٚمہِ حالہٕ کٔرِو، کۄس ٹینس آسہِ تۄہہِ استعمال کرُن۔ مےٚ کوٚر اینڈ استعمال، اینڈ سۭتۍ کٔژ گٔے یِم؟ بڑِ ؤنِو۔ عمر صاحب، فاروق صاحب آ گئے۔ یِم کٔژ؟ تُلہ وَن کمہِ سۭتۍ باسیو؟ مےٚ نے اور ووٚنُے۔ وۄنۍ ؤنِو تُہۍ، نہ حظ، عمر گوٚو نا اکھ، فاروق گوٚو اکھ، بہٕ وَنہٕ یورٕ سینٹنس۔ عمر صاحب، فاروق صاحب آ گئے؟ یہِ کیٛاہ گوٚو؟ بہٕ چھُس عمر صٲبس وَنان، فاروق صٲب آوا کِنہٕ نہ؟ تُہۍ چھِو حظ یہِ کَتھ چھَنہٕ شاید سمجھ یِوان۔ وۄنۍ وَنہٕ بہٕ، عمر صاحب اور فاروق صاحب آ گئے۔ یِم کٔژ گٔے؟ آیہِ کٔژ؟ بڑِ ؤنِو۔ ییٚلہِ اینڈ دَپہِ یِم گٔے زٕ، اور دَپہِ یِم گٔے زٕ، قلم تہٕ کاپی، یِم کٔژ؟ ییٚلہِ تہٕ دَپہِ یِم گٔے زٕ، بیٚیہِ دَپہِ یِم گٔے زٕ، واو زبر وا کیٛاہ وَنہِ؟ بڑِ ؤنِو۔ واو زبر وا وَنہِ زٕ کِنہٕ اکھ؟ ییٚلہِ واو زبر واہن ووٚن یِم چھِ زٕ، تیٚلہِ کیٛازِ چھُکھ ژٕ دَپان نسا قرآن تہِ گوٚو نوٗرٕے، نوٗر تہِ گوٚو قرآنٕے؟ بہٕ چھُس دَپان از بعد ؤنۍ زِ مول تہِ گٔے موجی، موج تہِ گوٚو مولٕے، بوے تہِ گٔے بٲے کاکنی، بٲے کاکٕنۍ تہِ گٔے بویی۔ تَلہٕ وَن پننِس بٲیِس، ژٕ چھَکھ مےٚ بٲے کاکٕنۍ دیٖنے اندر اَژنہٕ۔ تُہۍ چھِو حظ ییٚتہِ؟ کُس دِیَس اندر اَژان؟ اَمہِ موٗجوٗب کٔر مےٚ گُزٲرِش۔ بیٚیہِ تہٕ اور اینڈ سۭتۍ چھِ یِم زٕ گژھان۔ ییٚلہِ واو زبر وا یی، تیٚلہِ کٔژ آسن؟ بڑِ ؤنِو۔ نوٗر الگ، یہِ گوٚو کٲشُر۔ پنٕنۍ مثال۔ اب سنو سُہ تفسیٖر یُس اتھنٹک چھُ تمام مکتبہ فکرن۔ دیوبند بنہِ نہٕ توٚتام فٲضِل کینٛہہ، اہل حدیث بنہِ نہٕ توٚتام فٲضِل مولوی کینٛہہ، جمٲعت بنہِ نہٕ توٚتام فٲضِل مولوی کینٛہہ، بریلوی بنن نہٕ بذاتِ خود توٚتام مولوی فٲضِل کینٛہہ، یوٚتام نہٕ یہِ تفسیٖر أمِس پرناین ادارس اندر۔ کمپلسری تفسیٖرو اندر چھُ تفسیٖر جلالین۔ اتھ چھُ لیکھن وول امام جلال الدین السیوطی علیہ رحمہ۔ اتھ تفسیٖرس پٔرِو گرِ، مےٚ دیٖزیو معٲفی، یِہوٚے آیت چھُس بہٕ سمجھاوان۔ پانے ما چلہِ گرِ، قرآن تہِ گوٚو نوٗرٕے، نوٗر تہِ گوٚو قرآنٕے۔ تُہۍ چھِو حظ ییٚتہِ؟ پٔرِو تفسیٖر، تفسیٖرن اندر چھِ حوالہٕ جات لیکھِتھ۔ یِمو چھُ اتھ تفسیٖرس اندر پانے لیوٗکھمُت۔ یہِ چھُ تمہِ تھدِ پایُک عٲلِم۔ بہٕ بوزٕ پتہٕ بڑِ تُہنٛدِ زبٲنۍ سبحان اللہٕچ آواز، مگر گۄڈٕ بوٗزِو۔ یہِ چھُ تمہِ تھدِ پایُک عٲلِم، یہِ چھُ تمہِ تھدِ پایُک مُفکر، محدث یا محقق واللہ، ییٚمہِ 200 لٹہِ پننیو چشمو چھُ رسولِ کائنات وُچھمُت۔ کٔژِ لٹہِ؟ اکھ گوٚو خٲب وُچھُن۔ بہٕ کرٕ تمنا، رۄبا، مےٚ دِتن خٲب رسولِ کائنات۔ مگر أمۍ چھُ بیدٲری ہٕنٛدِس حالتس منٛز وُچھمُت۔ برونٛہہ کنہِ نبی، کٔژِ لٹہِ؟ بڑِ ؤنِو۔ أمۍ سٕنٛز کتھ چھِ سٲری مانان۔ مےٚ دوٚپ، ییٚلہِ أمۍ سٕنٛز کتھ سٲری مانان، یہِ کتھ کیٛازِ چھِنہٕ مانان؟ امہِ ساتہٕ کیٛازِ دَزِ کٲنٛسہِ لٔٹ؟ تُہۍ چھِو حظ ییٚتہِ؟ امام جلال الدین السیوطی علیہ رحمہ کران بیان، دپان، اتھ آیتس منٛز ہسا چھُ رۄب دپان، جاءکم، تۄہہِ کُن آو۔ مےٚ دوٚپُس، امام، کیٛاہ کیٛاہ؟ دوٚپُن، زٕ چیٖز۔ مےٚ دوٚپُس، نوٗر کیٛاہ گوٚو؟ دوٚپُن، نورٌ مرادٌ محمد رسول۔ نوٗر منٛز چھُ مُراد حضرت رسول اکرم، کتابِ مبین منٛز چھُ مُراد قرآنِ۔ کٔژ چھِ وۄنۍ؟ اگر بہٕ تفسیٖر گٔنٛزراو، یِم یِن 19، 19 ہُنٛد تفسیٖرن ہُنٛد ناو پرٕ بہٕ، توٚتام گژھِ مےٚ ٹایمٕے۔ امہِ موٗجوٗب یِیِو واپس، تمام تفسیٖرن اندر چھُ لیکھِتھ یِہوٚے، قرآن چھُ الگ، نوٗر چھُ الگ۔ نوٗر چھُ نبی، کہِ قرآن، کتاب مبین چھُ قرآنِ۔ کٔژ چیٖز آے؟ بڑِ ؤنِو۔ مےٚ چھُ وۄنۍ نوٗرٕچ کتھ کرٕنۍ۔ رۄب فرماوان، تۄہہِ کُن کیٛاہ؟ نوٗرِ حضرت رسول اکرم۔ اللہ، یِنس تہٕ زینس چھِ فرق۔ اسہِ چھِ لُکھ اورٕ ونان، تُہۍ ہٲیِو میٖلاد کتٮ۪ن چھُ قرآنس منٛز؟ صحیح چھا؟ مےٚ ووٚن اَمی موٗجوٗب اعتراضن کرٕ بہٕ یورے تۄہہِ صحیح۔ اَسہِ چھِ لُکھ ونان میٖلادس کتٮ۪ن چھُ لیکھِتھ قرآنس منٛز میٖلادُک لفظ؟ بہٕ چھُس دپان چاریا، سٲنۍ رسوٗلِ کائناتن کٔر اعلانِ نبوت کٔژِ وٕہٕرۍ؟ بڑِ ؤنِو۔ مےٚ ووٚن یِنس تہٕ زینس چھِ، نہ، تُہۍ چھِو نہٕ ییٚتہِ کٕہٕنۍ واللہ۔ یِنس زینس چھِ فرق۔ یُس زٮ۪وان، سُہ نہٕ ماجہِ ہٮ۪کان پرٛزنٲیِتھ۔ یُس زٮ۪وان، سُہ نہٕ مٲلِس ہٮ۪کان پرٛزنٲیِتھ۔ یُس زٮ۪وان، تس نہٕ پیشاب کرنٕچ صلٲحیت۔ یُس زٮ۪وان، تس نہٕ پانہٕ پکنٕچ صلٲحیت۔ یُس زٮ۪وان، سُہ نہٕ کُنی چیٖزُک مٲلِک۔ مگر یُس یِوان، سُہ چھُ کُنہِ جایہِ آسان۔ یُس یِوان، سُہ چھُ کُنہِ جایہِ آسان۔ زاو کامہِ چھَنہٕ بِچٲرِس پتہٕے، مگر رۄبن ووٚن نہٕ تۄہہِ منٛز زاو مہ کیو کینٛہہ۔ رۄبن ووٚن تۄہہِ کُن، بڑِ ؤنِو، تۄہہِ کُن۔ بہٕ وَنہٕ وۄنۍ زاو کیٛازِ آو نہٕ؟ آو کیٛازِ آو؟ یِہوٚے کَرٕ بہٕ اَمہِ حالہٕ واللہ۔ تاجدارن کوٚر اعلانِ نبوت، یِم کٔژِ وٕہٕرۍ ٲسۍ؟ تُہۍ تہِ چھِوا دَپان یہِ بَنیو 40 وٕہٕرۍ نبی؟ بڑِ ؤنِو۔ آ، حضوٗرو فرمو، I was prophet when Adam was between mud and soil. كنت نبيا وآدم بين الماء والطين. بہٕ اوسُس تَمہِ دۄہ تہِ نبی، وُنہِ اوس آدم میٚژِ تہٕ آبس درمیانٕے۔ نبی اوس تَمہِ دۄہ تہِ نبی، مگر اعلان کٔژِ وٕہٕرۍ کوٚرُن؟ بڑِ ؤنِو۔ بہٕ چھُس یہِ آیتٕے یوت سمجھاوان، بہٕ یِمہٕ واپس۔ ییٚلہِ 40 وٕہٕرۍ تاجدارن اعلانِ نبوت کوٚر میانہِ محبوب صلی اللہ علیہ وسلم، پتہٕ کیٛاہ گوٚو؟ وۄنۍ پرٛژھٕ بہٕ تۄہہِ، قرآن گوٚوا 40 وٕہٕرۍ پتہٕ نٲزِل کِنہٕ برٛونٛہٕے؟ بڑِ ؤنِو۔ نہ، یہِ چھےٚ یِمنٕے دۄن پاے۔ پٔرِو، پٔرِو، the biographical sketch of our beloved prophet. نبی پاکن ہُنٛد سورُے یہِ سکیچ پٔرِو، لایف سکیچ تٔمۍ سٕنٛز زندگی، طرزِ عمل کٔرِو پننہِ زندگی اندر، وجوٗدس اندر پیوست، قسم بخدا۔ تٔتھۍ چھُ رٲضۍ پروردگار، میانیو جوانو، میانیو بزرگو۔ محبوب علیہ السلامن کٔر اعلان نبوت کٔژِ وٕہٕرۍ؟ وۄنۍ دیٖتو مےٚ اجازت۔ قرآن گوٚوا 40 وٕہٕرۍ پتہٕ نٲزِل کِنہٕ برٛونٛہٕے؟ یِم میٖلادس دٔلیٖل ژھانڈن، اکھ اکھ أنِن گٔنڈِتھ مےٚ نِش واللہ۔ 40 وٕہٕرۍ پتہٕ گوٚوا نٲزِل کِنہٕ برٛونٛہٕے؟ اگر 40 وٕہٕرۍ قرآن پتہٕ نٲزِل گوٚو، مےٚ ؤنِو، 40 وٕہٕرِس چھا ونان آو کِنہٕ زاو؟ نہ، 40 وٕہٕرِس کیٛاہ ونان؟ تُہۍ ؤنِوا فردوس صٲب زاو کِنہٕ فردوس صٲب آو؟ ؤنِو، بہٕ چھُس 28۔ ؤنِو تیٚلہِ 28 وٕہٕرِس تہِ یہِ زاو ییٚتٮ۪ن۔ ؤتھِو اکھ تھوٚد۔ تُہۍ کیٛاہ ؤنِو؟ آوا کِنہٕ زاو؟ اگر رۄبِ کائنات ونہِ ہا قرآنس منٛز مکیو نبی ہا زاو، بہٕ ونہس میانہِ رۄبا، 40 وٕہٕرۍ بعد گوٚو قرآن نٲزِل۔ ییٚلہِ ژٕ 40 وٕہٕرِس ونکھ زاو، گۄڈنِکۍ دۄہ کِس اکہِ گنٹہٕ کِس اکہِ لمحہٕ کِس بچس کیٛاہ ونو؟ تُہۍ چھِ حظ ییٚتۍ؟ امی چھُ فصاحت بلاغتُک کلام رۄب سُنٛد۔ رۄبن کوٚر امی موٗجوٗب بیان، زاو نہٕ کینٛہہ۔ بڑِ ؤنِو، محبتن ؤنِو، آو۔ رۄبس ٲس پتہ کتھ کرن وٲلۍ چھِ واریاہ، تُہۍ چھِو حظ ییٚتۍ؟ امی تھایکھ یہِ برونٛہٕے امہِ حال بیان کٔرِتھ۔ تۄہہِ کُن آو، 40 وُہُر چھُنہٕ زٮ۪وان کینٛہہ۔ بڑِ ؤنِو۔ نہ، ییٚلہِ تۄہہِ سمجھ یی، 40 وُہُر چھُ یِوان، 40 وُہُر چھُنہٕ زٮ۪وان کینٛہہ، 40 وُہُر چھُ یِوان۔ اور جو آتا ہے اس کو تو آنا ہی کہتے ہیں، جو یہاں پیدا ہوتا ہے اس کو تو پیدا جننا کہتے ہیں۔ امہِ موٗجوٗب کرٕ بہٕ گُزٲرِش، رۄب ونان وۄنۍ تۄہہِ کُن بڑِ پہن۔ نہ، وۄنۍ آس بہٕ موضوعس پٮ۪ٹھ واپس، اگر تُہۍ بیدار روٗزِو۔ تۄہہِ کُن آو۔ اگر رۄب کرِ اعلان تۄہہِ کُن آو، مثلاً بہٕ کرٕ اعلان بہٕ ہسا آوُس، تُہُنٛد آسہِ گۄڈٕنیُک سوال، ژٕ کتہِ اوسُکھ؟ مےٚ چھُ وَنُن، تُہۍ چھِو حظ ییٚتۍ؟ یُتھُے بہٕ وَنہٕ بہٕ ہسا آوُس، تُہۍ دٔپِو، ژٕ کر آوُکھ؟ کیٛازِ بہٕ وَنہٕ بہٕ ہسا آوُس، تُہۍ ؤنِو، ژٕ کتھ منٛز آوُکھ؟ گٔے ترٛےٚ۔ بہٕ وَنہٕ وۄنۍ بہٕ ہسا آوُس، تُہۍ ؤنِو، ژٕ کپٲرۍ آوُکھ؟ صحیح چھا؟ ژور سوال چھا؟ اگر رۄب دَپہِ تۄہہِ کُن آو، أسۍ تہِ کرو سوال۔ اگر تُہۍ صحیح ییٚتۍ چھِو، واللہ، رۄب وَنان تۄہہِ کُن آو، نبی گژھِ وَنُن بہٕ ہسا اوسُس، نبی گژھِ وَنُن بہٕ کتہِ اوسُس، نبی گژھِ وَنُن بہٕ کپٲرۍ آوُس، نبی گژھِ وَنُن بہٕ کمہِ سۭتۍ آو۔ صحیح چھا کِنہٕ نہ؟ رۄب وَنان تۄہہِ کُن، پُشرٲیِو تیٚلہِ پنُن پان رسوٗلِ خۄدایس۔ بڑِ پٔرِو۔ نہ، سٲری پٔرِو۔ محبتن پٔرِو۔ حضوٗرو فرموو، ییٚمۍ میون ناو بوٗز، پتہٕ پوٚرُن نہٕ دروٗد کینٛہہ، تٔمِس گٔے جنتٕچ وتھٕے مٔشِتھ۔ تُہۍ چھِوا زیننہِ آمٕتۍ کِنہٕ نہ؟ مٔشراوان ونہو نہٕ بہٕ۔ تُہۍ چھِوا زیننہِ آمٕتۍ؟ تیٚلہِ ؤنِو بڑِ۔ پُشرٲیِو تیٚلہِ پنُن پان قبیٖل کرٛون ہٮ۪تھ رسوٗلِ اکرم۔ مےٚ دوٚپ، میانہِ محبوبہ، رۄب ونان تۄہہِ کُن آو، ژٕ گژھکھ نا ونُن تیٚلہِ بہٕ ہسا اوسُس، بہٕ ہسا آس یا بہٕ کپٲرۍ آس تہٕ بہٕ کیٛاہ اوسُس کران؟ واللہ، میانہِ محبوب صلی اللہ علیہ وسلم، رۄبن کوٚر بیان، تۄہہِ کُن آو، نوٗر دٔپِتھ گوٚو محمد رسول اللہ۔ میانہِ نبی، مےٚ ونکھ نا ژٕ کتہِ اوسُکھ تہٕ ژٕ کیٛاہ اوسُکھ کران؟ نبی پاک علیہ السلامس متعلق چھِ روایت، کتاب آیہِ لیکھنہٕ از برونٛہہ 500 ؤری تقریباً۔ کتاب چھُ ناو معارج النبوہ۔ امہِ کتابہِ ہٕنٛدِس جلد نمبر 1، صفحہٕ نمبر 344، سطر نمبر 1 پٮ۪ٹھ 17 تام۔ میانیو جوانو، میانیو بزرگو، لیکھن وول چھُ ملا معین الکاشفی الماعزی علیہ رحمہ۔ امہِ کتابہِ ہٕنٛز یہِ روایت چھِ پانہٕ لیکھان شیخ محقق محدث دہلوی علیہ رحمہ، ییٚمۍ پننہِ کتابہِ مدارج النبوتس اندر أتھۍ روایتس جگہ دیُت۔ میانیو جوانو، میانیو بزرگو، رۄب دپان تۄہہِ کُن نہ بڑِ۔ محبتن ؤنِو۔ کٔژ تام منٹ چھِ اگر تُہۍ بیدار روٗزِو، واللہ۔ رۄب دپان تۄہہِ کُن، نبی گژھِ ونُن، بہٕ ہسا اوسُس یا بہٕ ہسا آس، بہٕ کتہِ اوسُس تہٕ بہٕ کیٛاہ اوسُس کران۔ مےٚ دوٚپ، ول میانہِ محبوب، بوزناوتن تیٚلہِ یہِ جماعت، ژٕ کتہِ اوسُکھ تہٕ کیٛاہ اوسُکھ کران؟ واللہ، میون نبی ونان، وُنہِ اوس آسمان تہٕ زمیٖن بناونَے۔ ہاں، بڑِ ؤنِو، بڑِ ؤنِو سٲری محبتن واللہ۔ اب سبحان اللہ کی آواز آپ کو برابر 10-20 منٹ تک کہنی ہے۔ میون نبی ونان، وُنہِ اوس زمیٖن تہٕ آسمان بناونَے، وُنہِ اوس تارک زوٗن تہٕ آفتاب بناونَے۔ بہٕ کرٕ رِپیٖٹ وۄنۍ، مگر ٲخرس بوزٕ بہٕ تُہُنٛد جذبہٕ کوتاہ۔ واللہ، زمیٖن آسمان اوس بناونَے، تارک زوٗن آفتاب اوس بناونَے، جِن، ملک، انسان ٲسۍ بناونَے، انبیاء، رسول، پیغمبر ٲسۍ یتھ دُنیا سوزنَے۔ میون نبی فرماوان، یِم دٔریاو ٲسۍ بناونَے، یِم کُلۍ کٔٹۍ ٲسۍ بناونَے۔ میانہِ محبوبہ، بیٚیہِ کیٛاہ اوس نہٕ؟ دوٚپُن، یہِ سٲرٕے کائنات ٲس بناونَے، لوح قلم کُرسی عرش اوس بناونَے۔ میانہِ نبی رۄبن ووٚن، تۄہہِ کُن آو، اسہِ ووٚنکھ نا تیٚلہِ ژٕ کتہِ اوسُکھ؟ دوٚپُن، سٲرٕے کائنات ٲس بناونَے۔ واللہ، امہِ کائنات بننہٕ برونٛہہ اوس میون نوٗر بنومُت پروردگارن 9 لچھ ؤری برونٛہہ۔ 9 9 لچھ ؤری برونٛہہ اوس یتھ کائناتس محمدُر صلی اللہ علیہ وسلم۔ مےٚ چھُم نہٕ وۄنۍ اور گژھُن، واپس یِیِو۔ ییٚلہِ یہِ نوٗران اوٚن، میانیو جوانو، میانیو بزرگو، پروردگارن ییٚمہِ حالہٕ یہِ کوٚرُکھ منتقل، آدم علیہ السلامن ہُنٛد وجوٗد بنوو رۄبن۔ ییٚتہِ چھِوا؟ 2 مِنٹن روٗزِو بۄن وضوٗ۔ آدم علیہ السلامن ہُنٛد وجوٗد آو تیار کرنہٕ۔ ییٚلہِ جسم بنووُکھ، جسمس چھِ ضروٗرت لگان۔ اے چاڑیو، کٔرِ ژھۄپ۔ جسمس چھِ ضروٗرت لگان۔ تُہۍ چھِو خبر کتہِ بِہِتھ، تُہۍ چھِو وۄنۍ ییٚتہِ کانٛہہ؟ واللہ، اگر تُہۍ ییٚتہِ ٲسِو، تیٚلہِ ٲسِو تُہۍ جواب دِوان۔ جسمس چھِ ضروٗرت لگان۔ بڑِ ؤنِو، اگر روحٕچ ضروٗرت لٔج، میانیو جوانو، میانیو بزرگو، وۄنۍ چھُ اتھ جسمس منٛز تیٚلہِ روح ترٛاوُن۔ واللہ، ییٚلہِ روح انناو، یہِ ترٛاونایو جسمِ نازس اندر آدم علیہ السلامس، میانیو جوانو، میانیو بزرگو، یہِ روح آو نزدیٖک، أمۍ نی بیٚیہِ واپس دَو۔ رۄب پرٛژھان، کیٛاہ گوٚوُے، ژٕ کیٛازِ ژلان واپس؟ رۄبا، اژٕ کوٚت، اتہِ چھُ انہِ گوٚٹُے یوت۔ رۄبا، اژٕ کوٚت، اتہِ چھُنہٕ اتھِ یِوان کینٛہہ۔ اژٕ کوٚت، اتہِ نَے چھُنہٕ کانٛہہ حالٕے۔ مےٚ نہ حظ چھُنہٕ انہِ گٔٹِس منٛز اژُن۔ مےٚ دوٚپ، میانہِ محبوٗب، ییٚلہِ روح واپس گوٚو، کرنہٕ کیٛاہ آو؟ دوٚپُن، اَمی ساتہٕ اوٚن رۄبن میون نوٗرِ مُبارک۔ اللہ، ییٚلہِ نوٗرِ مُبارک اننہٕ آو، یہِ ترٛووُکھ جسمس منٛز میانیو جوانو آدم علیہ السلامس۔ روحن پرٛژھ نہٕ وۄنۍ کٲنٛسہِ، بہٕ اژا کِنہٕ نہ؟ أمۍ ییٚلہِ اتہِ وُچھ چمکٕے یوت، میٲنۍ تاجدار سٕنٛدِ نوٗرٕ سۭتۍ پنُن جسم، یِمو أنۍ دَو تہٕ ژاو جسمس منٛز۔ واللہ، ییٚلہِ یہِ جسمس منٛز روح ژاو، أمی ووٚتھ اعلیٰ حضرت، دوٚپُن، چمک تجھ سے پاتے ہیں سب پانے والے، چمک سب پانے والے، میرا دل بھی چمکانے۔ دعا، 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 اتھ نٮ۪بر کٔرِتھ ؤنِوس، میرا دل بھی چمکانے، برستا نہیں ابر رنگ۔ بدوں پہ، بدوں پر بھی برسا دے برسانے والے، بدوں پر بھی برسا دے۔ تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، چمک تجھ سے سب پانے والے، میرا دل بھی۔ ییٚلہِ وۄنۍ جسمِ مبارک چمکیو، روح ژاو، آدم علیہ السلامن کٔر خٲہِش۔ تُہۍ چھِوا ییٚتۍ؟ بہٕ ہاوٕ اتھٕ سۭتۍ اشارٕ، بہٕ وٕچھٕ تُہۍ چھِوا اعتقٲدی کِنہٕ نہٕ۔ واللہ، ییٚلہِ آدم علیہ السلامس وۄنۍ جسم چمکیو، ییٚلہِ آدم علیہ السلام بنوو پروردگارن، مےٚ دوٚپ، آدم، ییٚلہِ ژےٚ نوٗرِ مبارک عطا کوٚرنَے، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ کوٚر تی، یہِ کنہِ ہامیُک اعتقٲد چھُ کران۔ ولا وَن، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، یُتھُے اَمہِ نوٗرِ مبارکہٕ سۭتۍ میون جسم چمکیو، مےٚ پرُژھ رۄبِ کائناتس عرضن سوال، میانہِ رۄبا، وۄنۍ کرناو تہٕ مےٚ اَمہِ نورانُک دیٖدار۔ تۄہہِ تہِ چھُوا؟ دیٖن تیٚلہِ یتھ جماعتس تہِ، اسہِ نابکارن ہٮ۪تھ سارنٕے۔ واللہ، ییٚلہِ آدم علیہ السلامن عرض کوٚر، یہِ نوران آو پُشتِ نازٕ منٛز نٮ۪بر کڑنہٕ تہٕ ترٛووُکھ یتھ جبیٖنس منٛز۔ مگر تمہِ دۄہ اوس وُنہِ شیٖشہٕ بناونَے۔ تُہۍ چھِو حظ ییٚتہِ؟ مِرر ہسا، مِرر، یتھ منٛز بُتھ وٕچھان۔ وُنہِ اوس یہِ چیٖز بناونَے، میانیو جوانو۔ اگر شیٖشہٕ آسہِ ہا، آدم علیہ السلام لارِ ہا تہٕ شیٖشس منٛز وٕچھان نوٗر۔ یِمو کوٚر عرض، میانہِ رۄبا، کانٛہہ ہیٚکہِ نہٕ پنُن جبیٖن وِدآوُٹ مِرر وٕچھِتھ۔ وَلہٕ میانہِ آدم، تیٚلہِ کیٛاہ چھُ کرُن؟ دوٚپُن، مےٚ چھُ اَمیُک، بڑِ، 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 بڑِ۔ مےٚ چھُ اَمیُک دیٖدار کرُن، مےٚ چھُ اَمِچ زیارت کرٕنۍ۔ واللہ، رۄبِ کائناتن اوٚن ییٚمہِ منٛز یہِ نوٗران کٔڑِتھ، یہِ ترٛوونس یِمن نمن منٛز۔ مےٚ دوٚپ، آدم، ژےٚ کیٛاہ کوٚرُتھ ییٚلہِ یہِ نمن منٛز آو؟ دوٚپُن، مےٚ کوٚر تی، یہِ کنہِ ہامیُک اعتقٲد چھُ کران۔ واللہ، ولا وَن، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ تُل یِمن، کوٚرُم بوسہٕ تہٕ موٚتھُم پننٮ۪ن چشمن۔ ژٕ چھُکھ کران؟ ژےٚ چھی ونان، یہِ چھُ کُفر، یہِ چھُ بدعت، یہِ چھُ گۄناہ، اتھ چھنہٕ دلیٖلٕے۔ دوٚپُس، یہِ چھُ گۄڈٕ کوٚرمُت جدِ امجد آدم علیہ السلامن، گۄڈٕ چھُ یہِ سُنتِ آدم۔ یہِ چھُ گۄڈٕ چھُ یہِ سُنتِ، مگر سُنتِ آدم چھنہٕ سانہِ خٲطرٕ دلیٖل۔ دلیٖل بوٗزِو میانیو جوانو، میانیو بزرگو، بہٕ یِمہٕ بیٚیہِ واپس۔ آدم علیہ السلام سُنٛد تہِ چھُ سُنت یہِ، مگر نبی پاکن ووٚن بلال حبشی، یارو، أمۍ نی مسجد نبیَس اندر بانگ پٔرِتھ۔ ییٚلہِ یہِ ووت، اشہد ان محمد صلی اللہ علیہ وسلم، أمۍ یُتھُے محمد ناو ہیوٚت، صحنس منٛز چھُ بِہِتھ یارِ غار ابو بکر صدیق۔ ابو بکرن ییٚلہِ نبی صٲبُن ناو بوٗز، أمۍ کوٚر پننٮ۪ن نمن بوسہٕ تہٕ موٚتھُن پننٮ۪ن چشمن۔ یارانِ نبیَن گوٚو اختلاف۔ تُہۍ چھِوا ییٚتۍ؟ یِتھ پٲٹھۍ ییٚتہِ چھُ گژھان، یِتھَے پٲٹھۍ گوٚو تَتہِ تہِ اختلاف۔ یارا ابو بکر، از تام چھُنہٕ نبیَن اَسہِ یہِ وٕچھمُتُے فرماوان، از تام چھُنہٕ نبی اَسہِ وٕچھمُتُے یہِ کران۔ آپ نے ایسی عمل کیوں پیش کی؟ ابو بکر ووٚتھ، بہٕ بوزا بڑِ پتہٕ تُہُنٛد جواب اگر ییٚتہِ ٲسِو۔ واللہ، ابو بکر ووٚن، اگر تۄہہِ اعتراض چھُو، اختلاف گوٚو، مجھ سے کیوں پوچھتے ہو؟ جاؤ اسی کو پوچھ لو جس کے نام مبارک کو میں نے چوم لیا۔ گژھِو تٔمسٕے پرٛژھِو یِہنٛدِس نامِ مبارکس بوسہٕ کوٚر ابو بکر صدیق رضی اللہ عنہ۔ یِمو مۄکلو بانگ پٔرِتھ۔ ییٚتہِ چھِوا؟ سٲری یار ژاے اندر۔ أنٛدرٕ کَنۍ روٚٹُکھ رسوٗلِ کائنات۔ أمِس پرٛژھِکھ عرضات، میانہِ نبی، ابو بکر نے ایسی عمل کی، آج تک ہم نے کبھی نہ سنا، نہ کسی کو کرتے ہوئے دیکھا ہے۔ میون نبی ووٚتھ، میانیو یارو، کوٚرُن کیٛاہ؟ دوٚپُن، تٔمۍ بوٗز تُہُنٛد ناو، پنٕنۍ نم بوسہٕ کٔرِتھ مٔتھِن پننٮ۪ن۔ بڑِ محبتن۔ اللہ، میون نبی ونیا بدعت کرُن، میون نبی ونیا گناہ کرُن، میون نبی ونیا شرک کرُن، میون نبی ونیا کفر کرُن، میون نبی ونیا یہِ نہ گژھِ نہٕ کرُن۔ میٲنۍ نبیَن ووٚن، رعب ما کریوس، ارے جو یہ عمل کرے گا، اللہ اسے دو انعام سے نواز دے گا۔ میانیو یارو، یس یہِ عمل کرِ، أمِس کرِ زٕ انعام عطا رب۔ یارن گوٚو وۄنۍ تشنگی، تُہۍ چھِو حظ یہِ انعام کیٛاہ حظ میانہِ نبی اَسہِ تہِ بوزنایکھ نا، تِمن انعامن کرتا اَسہِ تَمہِ حالہٕ شُمار۔ میون نبی ووٚتھ، مگر اگر تُہۍ اعتقٲدی ٲسِو، تیٚلہِ ؤنِو تُہۍ بڑِ واللہ۔ میون تاجدار ووٚتھ واپس، دوٚپُن، او میانیو یارو، ییٚمۍ امہِ حوالہٕ میٲنِس ناوس بوٗزِتھ بوسہٕ کوٚر، گۄڈٕنیُک انعام چھُ یہِ، مرنہٕ کِس دۄہس تام گژھٮ۪س نہٕ چشمن زانٛہہ گاش کانٛہہ۔ اللہ، مرنہٕ کِس دۄہس تام۔ أمی وٕچھُن اعتقٲدۍ، مگر پکہٕ اعتقٲدۍ۔ ڈُلکوٗٹ اعتقٲدۍ نا، أڑ ہُکُن تہِ تہٕ أڑ یِکُن تہِ۔ تُہۍ چھِ حظ یہِ؟ أمِس دَپان، یہِ نیٚچوٗ کیٛازِ بَنیووُے بدل؟ وۄنۍ کیٛاہ کَرٕ؟ مارنا۔ یہِ اعتقٲدۍ چھُنہٕ اعتقٲدۍ۔ اعتقٲدۍ گژھِ آسُن سورُے خاندان اعتقٲدۍ۔ تُہۍ چھِ حظ یہِ؟ سُہ چھُ اَمہِ حالہٕ برابر واللہ۔ یِم ؤتھۍ واپس، گۄڈٕنیُک انعام چھُ یہِ، مرنہٕ کِس دۄہس تام سورٮ۪س نہٕ زانٛہہ چشمن۔ کٔژ گٔے؟ مگر دوٚیِم چھُ تیُتھ، اگر تۄہہِ ژھۄپہٕ کٔروٕ، تیٚلہِ کَرٕ بہٕ اختتام، نتہٕ چھِ مےٚ 5 مِنٹ، اگر بیدار روٗزِو۔ میون تاجدار علیہ السلام کرن بیان، میانیو جوانو، میانیو بزرگو، اکھ انعام گوٚو یہِ، أمِس سورِ نہٕ زانٛہہ چشمن گاش۔ میانہِ نبی صلی اللہ علیہ وسلم دوٚیِم انعام کیٛاہ؟ دوٚپُن، ییٚمۍ میٲنِس ناوس محبتن اکہِ لٹہِ بوسہٕ آسہِ نا کوٚرمُت، دوٚیِم انعام گوٚوس یہِ، یپٲرۍ نبی جنتس اژِ، تپٲری اژِ یہِ بوسہٕ کرن وول۔ أسۍ چھِس دپان، امی موٗجوٗب اسہِ تہِ ہٮ۪تہٕ پانس سۭتۍ یا رسول اللہ۔ اکھ گوٚو دِتم دیٖدار پرٛاران۔ نہ، تُہۍ چھِو یپاری سٲری واللہ، یپٲری سٲری۔ امہِ حالہٕ کٔرِو بڑِ، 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 امہِ حالہٕ اجازت واللہ۔ اکھ گوٚو دِتم دیٖدار پرٛاران۔ سنا ہے میرے آقا، سنا ہے آپ ہر عاشق کے گھر تشریف لاتے ہیں، ہمارے گھروں میں بھی ہو جائے چراغاں یا رسول اللہ۔ میرے آقا، میرے مولا، یہ مریض مر رہا ہے، تیرے ہاتھ میں شفا ہے، اے طبیب جلد آنا، مدنی، مدینے والے، میری آنے والی نسلیں تیرے عشق ہی میں مچلیں، انہیں نیک تم بنانا۔ مدنی، مدینے والے، تیری جب کی دید ہوگی، وہی میری عید ہوگی، میرے خواب میں تم آنا۔ مدنی، ایک طرف مکہ کی سرحد، ایک طرف شہر نبی، ایک طرف مکہ کی سرحد، ایک طرف شہر نبی۔ کاش ہوتا میرا گھر آدھا ادھر آدھا ادھر۔ اکھ گوٚو دِتم پرٛاران چھی گۄناہ، سُہ جنت کتھ چھُم بکار، شوٗب چھم۔ سُہ جنت کتھ چھُم بکار، شوٗب چھم۔ شوٗبی ژےٚ درو ژوٚل ملال۔ آدم علیہ السلام پٮ۪ٹھ آو یہِ نوٗر منتقل گژھان گژھان۔ ییٚتہِ چھُوا نوٗر منتقل گژھان؟ یہِ نوٗران ووت رسول کائنات صلی اللہ علیہ وسلم انُن۔ میانیو جوانو، میانیو بزرگو، یہِ نوٗران ووت نبی پاکن ہٕنٛدِس جدِ امجد، ییٚمِس ناو اوس عبدالمطلب۔ بٕڈِ بب رسول کائنات۔ ناو چھُوا یادٕے؟ کِنہٕ بہٕ وَنہٕ یورَے؟ عبدالمطلب اوس جدِ امجد یا ؤنِوس بٕڈِ بب رسولِ کائنات صلی اللہ علیہ وسلمس مٲلِس مول۔ اَمہِ پتہٕ گوٚو نوٗران منتقل نبی صٲبُن۔ وُنہِ ما آو دُنیاہس؟ تُہۍ چھِو حظ یہِ؟ وُنہِ کیٛاہ چھُ یہِ؟ بڑِ ؤنِو، محبتن ؤنِو، نہ بڑِ پہن۔ یہِ نوٗران گوٚو منتقل بٕڈِ بب سٕنٛدِ پٮ۪ٹھ، یہِ ووت باب جانس، ییٚمِس ناو اوس، بڑِ پہن، نہ بڑِ پہن۔ از کرناو بہٕ تۄہہِ یِم سٲری ناو یاد۔ نبی صٲبس چھُ مٲلِس ناو عبداللہ رضی اللہ عنہ۔ ییٚلہِ أہنٛدِس پُشتِ نازس منٛز یہِ نوٗران ووت، وۄنۍ آو برٛٮ۪سوارِ ہُنٛد دۄہ۔ ییٚتہِ چھِوا؟ جمعہُک آو شب، رجب المرجبُک آو رٮ۪تھ۔ ییٚلہِ یہِ نبی صٲب نوٗران منتقل گوٚو أہنٛزِ ماجہِ ہٕنٛدِس شِکمس منٛز۔ سمجھ آوا؟ برٛٮ۪سوار دۄہ، جمعہُک، بڑِ ؤنِو، جمعہُک، ییٚلہِ یہِ نوٗران منتقل گوٚو، میٛانیو جوانو، میٛانیو بزرگو، تاجدار علیہ السلامن ہٕنٛزِ والدہ محترمس، ییٚمِس ناو اوس حضرت آمنہ۔ کیٛاہ؟ آ، زیارت تہِ کٔرِو تہٕ یِکُن تہِ روٗزِو۔ حضرت آمنہ رضی اللہ عنہا سٕنٛدِس پُشتِ نازس منٛز ییٚلہِ یہِ نوٗران ووت، اصل چھُنہ یِہوٚے بوزُن؟ نوٗران تہٕ بہٕ سپدٕ رۄخصت واللہ۔ ییٚلہِ یہِ نوٗران ووت، مےٚ دوٚپ، آمنہ کیٛاہ گوٚو؟ دوٚپُن، ولما اراد اللہ تعالی ابراز حقیقت المحمدیہ و اظہارہ روحا و جسما بصورتی و معنی، نقلہ الی مقرہ من صدفۃ آمنۃ الزاریہ، وخصہا القریب المجیب بان تکون اما للمصطفی، ونودی فی السماوات والارض لانوار بحملہ لانوار ذاتیہ۔ ییٚلہِ نبی پاکن ہُنٛد نوٗران ووت، اعلان کوٚر ربن، ارادٕ کوٚر ربن، وۄنۍ انن بہٕ روح تہٕ جسم ہٮ۪تھ دُنیاہس محمد رسول اللہ۔ مگر ٹھکانہٕ شکم آو پسند ربس۔ آمنہ رضی اللہ عنہا سُنٛد، تُہۍ چھِو حظ ییٚتہِ؟ آمنس چمکیو قسمت، میانیو جوانو، میانیو بزرگو، أمِس کوٚر پنُن محبوب عطا پروردگارن واللہ۔ مگر مےٚ چھم گزارش، ییٚلہِ یہِ اتھ منٛز آو، علامہ برزنجی علیہ رحمہ کرن بیان، نقلہ مقرہ من صدفۃ آمنۃ الزاریہ۔ نبی پاکن ہُنٛد اَمہِ نوٗرانُک ٹھکانہٕ بنوو آمنہ سُنٛد شکمِ ناز ربن۔ مگر علامہ برزنجی کرن بیان اتھ شکمس صدف۔ کیٛاہ؟ بڑِ ؤنِو۔ صدف۔ صدف معنی سیپی۔ صدف معنی؟ یہِ تھٲیِو کتھ یاد، یہِ لگِوٕ بکار۔ مےٚ دوٚپ، یہِ سیپی کتھ ونان؟ دوٚپُن، تتھ چاندِ ہٕنٛز ڈبہِ یتھ منٛز لال چھِن تھاوان۔ یتھ منٛز؟ اگر کتھ یی سمجھ، تُہۍ ؤنِو پتہٕ بڑِ پانے واللہ۔ سۄ چاندِ ہٕنٛز ڈبۍ یتھ منٛز لال تھاوان۔ مےٚ دوٚپ، لال کتہِ یِوان؟ علمدار ووٚتھ، دوٚپُن، لالٕچ قدر ڈُنگل زانہِ، پُش کیٛاہ زانہِ۔ سۄ تہِ بیٚڈِ وتھ میانیو جوانو، یہِ چھُ وسان آبس اندر، دٔریاون سمندرن، اتہِ چھُ لال کھالان، مگر یہِ چھُنہٕ چمکہٕ وُن آسان۔ اتھ چھِ مشیٖن لگان، اتھ چھِ گسٲے لگان۔ ییٚلہِ یہِ لال چمکہٕ دار بنہِ، پتہٕ چھُ یہِ انمول بنان۔ انمول معنی بے قیمت، یعنی یتھ نہٕ قیمتھٕے آسہِ۔ تُہۍ چھِو حظ ییٚتہِ؟ تیوٗت قۭمتھ ییٚمِس نِش نہٕ نیرِ، تٔتھۍ چھِ لال ونان۔ ییٚلہِ یہِ لال چھِنہٕ وۄنۍ اورٕ انان، یہِ چھِنہٕ تتھ ڈبس منٛز تھاوان یتھ مےٚ ووٚن، اتھ چھِ صدف تہٕ سیپی ونان۔ مےٚ دوٚپ، علامہ برزنجی، ژےٚ کیٛازِ ووٚنُتھ شِکمس صدف؟ دوٚپُن، یہِ گوٚو دُنیاہُک لال، یُس امہِ حال آسہِ اتھ دُنیاہس منٛزٕے بناونہٕ آمُت۔ پتہٕ کروس ییٖژ رٲچھ تہٕ راوٹھ، تتھ پیٚیہِ صدف ناو۔ وۄنۍ یُس رۄبہٕ سُنٛدُے لال آسہِ، اللہ، یُس کائناتکُے لال آسہِ، یتھ منٛز یہِ تشریف تھایہِ، اس کو صدف کیوں نہیں کہا جا سکتا ہے؟ وۄنۍ ییٚلہِ یہِ نوٗران آو، تُہۍ چھِوا ییٚتہِ؟ کتھ بوٗزِو یتھ بہٕ وَنو زُو، مگر کتھ چھِ یہِ رٕژ۔ آمنہ ونان، ولما تم من حملہ شہران علی مشہور الاقوال المرویہ، توفی بالمدینۃ الشریف ابوہ عبداللہ، وکان قد اجتاز باحوال بنی عدی من الطائفۃ النجاریہ، ومکث شہرا سقیما یعانون سقما وشکوی۔ ولما تم من حملہ تسعۃ اشہر علی القمریہ، وآن للزمان ان ینجلی، حضرہ امہ لیلۃ عاصیۃ ومریم۔ آمنہ دپان، ییٚلہِ وۄنۍ 2 رٮ۪تھ گٔے برابر، کٔژ؟ أمِس نورانس۔ کتھ منٛز؟ تَلہ کتھ کٔرِو۔ بہٕ تھکروس، مےٚ چھُ ییٚتہِ پٮ۪ٹھ JVC تہِ پرُن۔ پتہٕ چھِ ژیٖرۍ 9:30، واللہ، امہِ پتہٕ ژیٖرۍ نکاح مجلس تہِ۔ اگر تُہۍ یِتھے پٲٹھۍ روٗزِو تہٕ تیٚلہِ پوٚر مےٚ۔ کٔژ رٮ۪تھ گٔے؟ کتھ منٛز؟ آمنہ دپان، یُتھُے یہِ 2 رٮ۪تن ہُنٛد ووت، أمِس سپدیو مدیٖنہٕ چہِ وادی اندر پننِس بابہٕ صٲبس انتقال۔ یعنی آمنہ گٔے مۄنٛڈ، میانیو جوانو، سر پٮ۪ٹھ ووٚتھ سرِ نازٕ پٮ۪ٹھ نبی صٲبس پننِس والدِ محترمہٕ سُنٛد سایہِ۔ واللہ، کائناتُک نبی 2 رٮ۪تن ہُنٛد بابہٕ صٲب چھُ ییٚمہِ دُنیا نیران واللہ۔ مگر آمنہ کرن بیان رضی اللہ عنہا، ییٚلہِ وۄنۍ 2 رٮ۪تۍ پتہٕ کینٛہہ کال گوٚو، بہٕ چھَس أتھۍ مُصیبتس منٛز، بہٕ چھَس أتھۍ پریشٲنی اندر۔ آمنہ کرن بیان، مےٚ سمکھیو پنُن بٔڈۍ بب، ییٚمِس ناو چھُ عبدالمطلب۔ واللہ، یہِ پنُن ہیہر بب، ییٚمِس ناو چھُ عبدالمطلب، نبی پاکس مٲلۍ سُنٛد مول، أہنٛزِ ماجہِ، نبی پاکس سٕنٛزِ ماجہِ ہُنٛد واتہِ ہیہر بب عبدالمطلب۔ میانیو جوانو، ییٚلہِ یہِ سمکھیو، أمۍ ووٚن، کوٗری، مےٚ آسہٕ کینٛہہ کتھٕ کرنہِ ژےٚ سۭتۍ۔ دوٚپُن، بابہٕ جان، وَن سا۔ کوٗر حٲضِر، ژٕ وَن کیٛاہ کلام چھُ؟ کیٛازِ نۄش کیٛاہ گٔے؟ ہیہر بب کیٛاہ گوٚو؟ مےٚ اوس موضوع یِہوٚے، یِمو بدلو۔ کُنہِ دۄہ کرٕ بہٕ أتھۍ پٮ۪ٹھ کتھ واللہ۔ نبی پاک علیہ السلامن ہٕنٛز موج ؤژھ، وَن میانہِ بابہٕ جان دلیٖل کیٛاہ، بہٕ چھَس بوزنہٕ خٲطرٕ تیار۔ اورٕ ووٚتھ عبدالمطلب واپس، دوٚپُن، کوٗری، ژےٚ چھُے معلوٗم ژٕ چھَکھ مۄنٛڈ؟ اہن حظ، مےٚ چھِ پتہ۔ دوٚپُن، مۄنٛڈ خاتوٗنۍ پزِ نہٕ عطر ملٕنۍ، مۄنٛڈ خاتوٗنۍ پزن نہٕ نٔے پلو لاگٕنۍ، نٔے بناو سنگار پزن نہٕ أمِس مۄنٛڈ خاتوٗنہِ کرٕنۍ۔ ژٕ چھکھ کسٹم، کلچر، ٹریڈیشن سورُے ہما سوسایٹی ہُنٛد عربٕچ حالت زانان۔ اے آمنہ، ژےٚ پزی نہٕ یِتھ کٔنۍ نٮ۪بر نیرُن، ژےٚ پزی نہٕ یِتھ پٲٹھۍ پان سجاوُن۔ آمنہ دپان، تیوٗت غم گوم نہٕ تمہِ ساتہٕ ییٚلہِ مےٚ ییٚمہِ دُنیا پنُن خاندار درٛاو، یوٗتاہ غم مےٚ امہِ ساتہٕ تُل، ییٚلہِ أمۍ ووٚنُم، ژٕ کیٛازِ چھکھ بناو سنگار عطر ملان، ژٕ کیٛازِ چھکھ امہِ حالہٕ نٔے نٔے پلو لاگان؟ بۄن کُن ترٛووُم سرِ ناز، وۄنۍ تُلُم تھوٚد، تِم راز پیٚیَم ونٕنۍ واللہ، یِمن رازن نہٕ مےٚ ورٲے کٕہٕنۍ محرمِ راز اوس، یِمن رازن نہٕ آمنس ورٲے کانٛہہ زانی۔ مےٚ دوٚپمس، بابہٕ جان، تنہا چھُے مےٚ فاقہٕ لٔگمٕتۍ واللہ، ینہٕ مےٚ پنُن خاندار درٛاو۔ مےٚ کتھ مارکیٹ اننہٕ خٲطرٕ گژھن دینار تہٕ درہم آسٕنۍ، مارکیٹ عطر اننہٕ خٲطرٕ گژھن پونٛسہٕ آسٕنۍ، مارکیٹس گژھنہٕ خٲطرٕ، پلو اننہٕ خٲطرٕ گژھن پونٛسہٕ آسٕنۍ۔ میانہِ بابہٕ، مےٚ نَے چھُنہٕ یہِ پنُن پان پلان، بہٕ کتن عطر مٔلۍ تہٕ بہٕ کتن نٔے پلو مٔلۍ، پتہٕ کرٕ بہٕ پننِس پانس بناو سنگار۔ دوٚپُن، کوٗری، تیٚلہِ کیٛاہ مول چھُ یا اپُز ونان؟ ژٕ وٕچھ، ژےٚ کۭژاہ خۄشبوے چھے یِوان، ژٕ وٕچھ، ژےٚ چھُے سیکنڈو بعد یِم پلو بدلاونہٕ یِوان۔ واللہ، آمنہ اوس دوٚپُن، بابہٕ جانی، از تام نہ ؤنِم یِم راز کٲنٛسہِ۔ وَلہٕ بہٕ وَنَے تَنہٕ کیٛاہ گوٚو ینہٕ یہِ نوٗران آو۔ وَلہٕ بہٕ وَنَے تَنہٕ کیٛاہ گوٚو ینہٕ یہِ نوٗران آو۔ اوٚتانۍ ٲسٕس بہٕ الگ زندگی گُزاران، مگر ییٚلہِ یہِ نوٗران ربن دیُتنم، ییٚلہِ یہِ تاجدار کائنات پروردگارن دیُتنم، واللہ، ییٚلہِ یہِ پایہِ بوٚڑ ربِ کائناتن عطا کوٚر، بہٕ ہسا غمن منٛزٕے میانہِ مالہِ، مگر مےٚ چھُے ڈوکھ تہٕ سرمایہِ رسوٗلِ کائنات، مےٚ چھُ ڈوکھ سرمایہِ پنُن یہِ نیٚچوٗ یا پنُن یہِ شِکمس منٛز پلن وول بچہِ۔ واللہ، آمنس ووٚتھ مول، دوٚپُن، کوٗری، تِم کٕم راز یِم نہٕ ژٕ کٲنٛسہِ چھکھ باوان؟ دوٚپُن، ولا بوز میانہِ مالہِ، واللہ، اوٚتام ٲسٕے الگ حالت میٲنۍ، مگر ینہٕ یہِ نوٗران آو، تن سپدیو الگ حال۔ آمنہ، گوٚو کیٛاہ؟ دوٚپُن، بہٕ ییٚلہِ از چھس نا سیٚکہِ پٮ۪ٹھ پاے تھاوان، وۄنۍ چھُ تھوٚد آسان تُلنَے، تُلنَے، تتھ چھُ سبزار پھِران پروردگار۔ مےٚ دوٚپ، أنۍتن یتھ جماعتس تہِ سۄے حالت، کٔرتن اسہِ تہِ از منور، دیتن اسہِ تہِ از سُے حال، کٔرتن یتھ تہِ مالا مال۔ آمنہ دپان، میانہِ مالہِ یُتُے یوت نہ کینٛہہ، یوٚتانۍ بہٕ گژھان ٲسٕس نا یِمن کُلٮ۪ن نزدیٖک، واللہ، اگر ہوٚکھمُت کُل کانٛہہ آسہِ ہا، دوٚپُس، نبی، أسۍ تہِ حض چھِ ہوٚکھمٕتی یوت واللہ۔ أسۍ تہِ حض پنٕنۍ حال بُرے یوت میانہِ محبوبہ۔ پننٮ۪ن پانن کُن نظر کٔرِتھ حض چھِ أسۍ تیٖتۍ گۄناہ گار تہٕ نابکار نبی۔ تیٚلہِ نہ حض چھِ چانہِ دربار اتھٕ کھولنس لایق تہِ یہِ جماعت نبی۔ بذاتِ خۄد مےٚ نابکار سٕنٛز ذات واللہ۔ یُس نبی پننہِ ماجہِ شِکمس منٛز رٲری تہٕ یاوری کرِ، یُس نبی شِکمس منٛز ٲسۍتھٕے پننہِ ماجہِ نویر دی، میانیو جوانو، از دیٖتن یتھ جماعتس تہِ واللہ۔ ییٚتہِ چھِ جوانن ہٕنٛز کثرت میانہِ نبی۔ خبر کانٛہہ ما آسہِ مےٚ ہیوٗ گۄناہ گار نابکار، کانٛہہ ما آسہِ مےٚ ہیوٗ امہِ حال گۄناہ کرن وول۔ نبی، از حض چھِ یِمن اتھٕ نٮ۪بر۔ میلاد کہِ پاس کر تہٕ سٲنۍ دِل صاف، میلاد کہِ پاس کر سانہِ چشمہٕ صاف، میلاد کہِ پاس کر تہٕ سٲنۍ نفس پاک۔ میانہِ نبی، ان تہٕ تشریف سانٮ۪ن دٔدمٕتٮ۪ن باغن، پھیرِ سبزار یا رسول اللہ۔ یا اللہ، یِم جوان حض اتھٕ دٲرۍ دٲرۍ، سفید ریش بزرگ چھِم رۄبا نظرِ گژھان۔ خبر یِمن تہِ ما آسہِ کانٛہہ لغزش گٔمٕژ، یِمو تہِ ما آسہِ ایذاو نبی تاجدارس واتنومُت۔ ایذا واتناوُن گوٚو یِہوٚے، انسانس ناپاک دِل روزُن، انسانس ناپاک چشمہٕ روزنہِ، انسانس ناپاک پنُن حال روزُن۔ ولہٕ میانہِ محبوب، ژےٚ توٚگُے 12 وُہُر بٮ۪مار امام بوصیری بستر پٮ۪ٹھ تھوٚد تُلُن۔ ژےٚ توٚگُے 9 وُہُر شاہ ولی اللہ محدث دہلوی تھوٚد تُلُن۔ از تُلہِ ہن نہ یہِ جماعت تہِ میانہِ نبی۔ ژےٚ چھُے طاقت عطا کوٚرمُت پروردگارن۔ خبر یِم جوان ما آسن توبہٕ تہِ کران رۄبا۔ توبہٕ کٔرۍ کٔرۍ چھِ بیٚیہِ گۄناہ گژھان واللہ۔ از اوٚن مےٚ یِہوٚے میلاد النبی وسیلہٕ، از اوٚن مےٚ یِہوٚے ربیع الاول وسیلہٕ، از اوٚن مےٚ یِہوٚے محبوب وسیلہٕ۔ کرتن منور یہِ سٲرٕے جماعت، کرتکھ یِمن جوانن اصلُک ہدایت، یِمن سفید ریش بزرگن یٲری تہٕ یاوری۔ رۄبا، أمۍ سٕے نبی صٲبنہِ وسیلہٕ، أمی سٕے نبی پاکن ہٕنٛدِ وسیلہٕ، یتھ سٲرسٕے جماعتس اصلُک ہدایت۔ میٲنِس نبی صٲبٕنۍ موج کرن بیان، میانیو جوانو، تاجدارن ہٕنٛز موج کرن بیان واللہ۔ ہوٚکھمٕتِس کُلِس کُن ییٚلہِ آمناس پنُن پان لاگن، اتھ ہوٚکھمٕتِس کُلِس اوس بمُن تہٕ بہار انان پروردگار۔ ہے میانہِ نبی، چشمہٕ منٛز میا، یہِ چھُکھ شِکمس منٛز یِم حال ہاوان واللہ۔ آمنہ دپان، میانہِ مالہِ، یِم تہِ گٔے لۄکچہِ کتھٕ۔ ولا بابا وے سُہ حال واللہ۔ بہٕ ٲسٕس شامہٕ وِزِ نٮ۪بر نیران، آسمان ٲس زوٗن، آسمان ٲسۍ تارک بۄن وسان۔ مےٚ اوس باسان یِم ما پٮ۪ن کلس پٮ۪ٹھ واللہ، مگر رٲتۍ راتس ٲسۍ یِم چانہِ کورِ أنٛدۍ أنٛدۍ کتھ آسان کران۔ دۄہلہِ ٲسٕس نٮ۪بر نیران، آفتاب حال اوس یُتھ، سارنٕے ٲس گرمی لگان میانہِ بابہٕ، مگر ییٚلہِ چٲنۍ کوٗر ٲس نا نیران، ییٚمہِ شِکمہِ نازُک حالا چھُے میانہِ بابہٕ، ییٚمہِ نوٗرانُک حالا چھُے واللہ۔ مےٚ اوس رۄبِ کاینات یتھ سرِ نازس پٮ۪ٹھ اوٚبُر لانگ تھاوان۔ یوٚتام مےٚ گژھُن اوس آسان، توٚتام اوسُم یہِ اوٚبرٕ لانگ سایہِ کران۔ ولا یہِ گٔے دوٗر کتھا، ییٚلہِ بہٕ گرِ چھَس نا نیران، ینہٕ یہِ نوٗران آو، تنہٕ اگر مےٚ کٔنۍ سمکھِ برونٛہہ، کُل سمکھِ برونٛہہ، بال سمکھِ برونٛہہ، واللہ میانہِ بابہٕ، تِم کُلۍ دپان، کنہِ دپان، بال دپان، آمنہ تلہ لوٚت لوٚت پکھ، اسہِ دِتہٕ ییٚمۍ سُنٛد دیٖدار کرنہٕ، بیٚیہِ ونتس یِم چھی سوزان سلام واللہ۔ یہِ جماعت تہِ چھِ سلام پرن واجٮ۪ن ہٕنٛزٕے واللہ۔ از کٔرتن سانہِ درود سلام تہِ قبول۔ او میانیو جوانو، نبی پاکن ہٕنٛز موج ؤژھ، دوٚپُن، بابا، یہِ گوٚو لۄکُٹ حال۔ تیٚلہِ کیٛاہ میٲنۍ کوٗری؟ دوٚپُن، بہٕ ٲسٕس ییٚمہِ نوٗران برونٛہہ کرٛیٖلِس آب اننہِ گژھان، پتہٕ ٲسٕس گیٹُن پٮ۪وان، پتہٕ اوسُم بالٹیو سۭتۍ کھالُن پٮ۪وان، مگر ینہٕ یہِ آو، ین نوٗران آو۔ بہٕ چھَس کرٛیٖلِس نزدیٖک گژھان میانہِ بابہٕ، نہ چھُم تن گیٹُن پیوٚمُت، نہ چھُم تن برنہٕ پیوٚمُت پان واللہ۔ تیٚلہِ کیٛاہ کوٗری؟ دوٚپُن، یُتھُے بہٕ کیٖرِس نزدیٖک چھَس گژھان، اتھ آبس یُتھُے میٲنِس یتھ نوٗرانس کُن نظر پیوان، اتھ آبس چھِ پانے گرٛٮ۪کھ لگان، میٲنۍ بانہٕ چھِ بٔرِتھ یِوان۔ از أنۍتن یتھ جماعتس تہِ بٔرِتھ واللہ، سٲنۍ دِل تہِ بٔرِن پننہِ معرفت سۭتۍ۔ آمنہ دپان، بابہٕ، ییٚلہِ بہٕ نیرُن ٲسٕس ہٮ۪وان، مےٚ آسہٕ یِم یسہٕ أنٛدۍ أنٛدۍ یِوان، آمنہ ما نیر اور۔ کیٛازِ؟ دپان، یوٚتام ژٕ چھکھ کیٖرِس نزدیٖک روزان، آب چھُنہٕ بۄن وسنُک ناوٕے ہٮ۪وان۔ بابہٕ اورٕ ٲسٕس پکناوان، پھیوٚک میونُے، تاتھ میونُے، مگر بور اوسُم نہٕ باسان، بوج اوسُم نہٕ باسان۔ تتھ اوس اورے سوزان پانے بور تُلن وول پروردگار۔ او میانیو جوانو، میانیو بزرگو، آمنان وۄنۍ ٲخٕر کتھ واللہ۔ دوٚپُن، میانہِ بابہٕ، ژےٚ چھُ یا عطرِ ہُنٛد وۄنۍ کوسچن، ژےٚ چھُ یا یِمن نین پلون ہُنٛد عرض سوال، ولہٕ بہٕ بوزناوتھ۔ ییٚلہِ چٲنۍ کوٗر شامہٕ وِزِ آرام ٲس نہ تراوان، اکھا اوس کھۄر کہِ طرفہٕ یِوان، بیٛاکھ اوس کلہٕ کہِ طرفہٕ یِوان۔ آمنہ، یِم کیٛاہ ٲسۍ کران؟ دوٚپُن، یِم ٲسۍ رٲتۍ راتس یتھ بسترس گوٗرٕ گوٗرٕ کران، یتھ منٛز آرام ترٛایہِ ہا محمد رسول اللہ۔ یہِ چھُ شِکمس منٛز یہِ رحمت، میانیو جوانو، میانیو بزرگو۔ آمنہ کرن بیان، ییٚلہِ وۄنۍ نا امہِ حالہٕ أمۍ مٲلۍ مےٚ سوال پرٛژھ، مےٚ دوٚپُس، بابہٕ جان، ژےٚ گژھی وۄنۍ یِموٕے کتھو منٛز سمجھ ترُن واللہ، یہِ نہ چھُ بازرٕچ عطر تہٕ بازرُک پلو کینٛہہ۔ تیٚلہِ کیٛاہ کوٗری؟ دوٚپُن، یہِ خۄشبوے چھِ ییٚمِس یِوان، ییٚمیُک مُشُک چانہِ نستہِ آو۔ میانیو جوانو، میانیو بزرگو، تاجدار علیہ السلامن ہٕنٛز موج کرن بیان۔ مےٚ ووٚن مٲلِس، یِم چھِنہٕ بازرٕکۍ کینٛہہ، یِم چھِ ییٚمی حالہٕ عطا کٔرمٕتۍ، ییٚمہِ نوٗرانہٕ سۭتۍ ذاتِ ذوالجلالِ حضرتِ۔ بس اکھ کتھ بوٗزِو، ییٚلہِ وۄنۍ 9 رٮ۪تھ برابر گٔے کتھ، نوٗرانٕچ کتھ، بہٕ سپدٕ رۄخصت۔ 9 رٮ۪تھ گٔے برابر، آمنہ گوٚو کیٛاہ؟ دوٚپُن، ژٔنٛدٕروارِ ہُنٛد شب آو، تہجدُک وقت آو، 12 ربیع الاولُک تٲریٖخ آو۔ بہٕ چھَس پننِس کمرس منٛز دۄگ دِتھ تشریٖف تھٲیِتھ، چشمانہِ مُبارک ترٛایہِ اَمہِ حال مےٚ بنٛد واللہ۔ میٲنِس یتھ لبہِ گوٚو چاکھ، اورٕ پیٚیہِ بُلند پانٛژھ خاتوٗن وٲتِتھ۔ مےٚ دوٚپ، یِم کٕم آمنہ؟ أمۍ پرٛژھ سوال۔ اورٕ ؤژھ گۄڈٕنِچ اکھ، دوٚپُن، مےٚ چھکھ نا زانان، بہٕ گٔیَس حوا علیہ السلام، بہٕ گٔیَس ہاجرہ، بہٕ گٔیَس سارہ، بہٕ گٔیَس آسیہ، بہٕ گٔیَس مریم۔ ہے، ہے، مےٚ ٲسی چھِ آمٕتۍ ییٚمی خٲطرٕ۔ وَلہٕ ؤنِو کَمہِ خٲطرٕ؟ آمنہ زانان چھکھ نا وٕنکٮ۪ن گاشراے عالمس پروردگار۔ گاشراے تن یتھ جماعتس تہِ۔ وٕنکٮ۪ن یی سُہ نوٗر بوٚرُتھ، ییٚمۍ کورٮ۪ن تہِ عزت دیُت، مۄنٛڈ خاتوٗنن تہِ عزت دیُت، جوانن پنٕنۍ سٹیٹس، بُزرگن پنٕنۍ سٹیٹس، ییٚمۍ ہر کٲنٛسہِ پنُن حال عطا کوٚر۔ آمنہ رضی اللہ عنہا ونان، یِم آیہِ نزدیٖک نزدیٖک، أکۍ کوٚر مےٚ شِکمہِ نازس پھش دِنٕچ کوٗشِش، بیٚیہِ ترٛٲینم دۄدٕ قطرٕ یتھ حلقہِ نازس واللہ، یا مےٚ دۄدٕ قطرٕ حلقہِ نازس وٲلۍ۔ آمنہ گوٚو کیٛاہ؟ دوٚپُن، تٲر لٔج نہٕ۔ بہٕ بوزٕ پتہٕ بڑِ، اگر تۄہہِ ٲخٕر کتھ چھو، اگر تُہۍ اعتقٲدی ٲسِو واللہ، عاشقٕے ٲسِو، محبٕے ٲسِو۔ دوٚپُن، تٲر لٔج نہٕ۔ مےٚ دوٚپ، آمنہ کتھ؟ دوٚپُن، فخرج منی نور ادعا لی قصور الشام۔ دوٚپُن، یُتھُے یُتھُے مےٚ دۄدٕ قطرٕ بۄن وٲلۍ، تیُتھ نوٗران پیوٚو تھن واللہ، ییٚمِس نوٗرانس یوٗت پرتو تہٕ روشنی نوٗرس ٲس، ییٚمہِ نوٗرانہٕ سۭتۍ مےٚ مکس منٛزٕے شامٕکۍ 300 میٖل سٲری محلات وٕچھ روشن گژھان۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھ کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ جب تلک یہ چاند تارے جھلملاتے جائیں گے، تب تلک جشن ولادت ہم مناتے۔ بڑِ بڑِ سرکار کی آمد، دلدار کی آمد۔ بزرگ تہِ ونن بڑِ واللہ، ابو بکر اوس بزرگی منٛز تہِ بہادر باسان۔ سرکار کی آمد، دلدار کی آمد، آقا کی آمد، داتا کی آمد، مزمل کی آمد، مدثر کی آمد، یاسین کی آمد، طٰہٰ کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، پر نور کی آمد، حضور کی آمد، سوہنے کی آمد، مکی کی آمد، مدنی کی آمد۔ جھوم جاؤ مومنو، جھوم جاؤ مومنو، آ گئے سرکار۔ جھوم جاؤ مومنو، جھوم جاؤ، آ گئے سرکار، آ گئے سر، آ گئے، آ گئے۔ میلاد آو، میلاد آو، عالمس غمخوار امتس غم گسار آو، عالمس۔ دوٚپُس تولُد تِہنٛدِ گٹہِ گٔے دوٗر، مرحبا ہور چھَس کران گوٗر گوٗر۔ آہا مغفرت امتس منگان منگان آو۔ میلاد آو۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ رب تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ بڑِ پہن ؤنِو سٲری نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، آل جموں کشمیر تحریک صوت الاولیاء۔ دپان بیمار چھُ کُس تام، رب کائنات بخشنس شفا، شفایہِ کامل کٔرنس عطا، شفایہِ عاجل کٔرنس عطا۔ یا ربا، یِم تہِ اتھٕ دٲرۍ دٲرۍ از یِہنٛدۍ حاجت روا۔ مےٚ سان یتھ جماعتس نارس گُلزار۔ یہِ پروگرام چھُ انعقاد آمُت کرنہٕ تحریک صوت الاولیاء تھرو۔ میانیو جوانو، میانیو بزرگو، برادر چھُ یِمن بیمار، کریم پروردگار بوٗزِن، تٔمِس تہِ بخشن شفا۔ ربا، پننہِ شفا خانہٕ منٛز سوزُس شفا، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ یا ربا، ییٚمی دربارٕ سوزُس شفا، میلاد کہِ پاس سوزُس شفا، عالمہٕ کٮ۪ن بیمارن شفا، یِہنٛدِس برادرس تہِ شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا۔ یِم گٔے تِمن مغفرت، اسہِ زِندن ہدایت، تِمن تورُک عالم جان، سانہِ خٲطرٕ دۄشوے عالم جان۔ وصلی اللہ علی سیدنا محمد وآلہ وصحبہ اجمعین۔